الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم المصطفى محمد. اللهم صل على محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ماہِ محرمُک آمد چھُ تہٕ اکھ خاص طریٖقہٕ یُس اتھ یِمن محرم کٮ۪ن ایامن أسۍ محبین اہل البیت علیہم السلام اختیار کران چھِ تہٕ اکھ خاص طریٖقس منٛز یاد و ذکرِ سید الشہداء سلام اللہ علیہ کران چھِ۔ تہٕ اتھ موسمس منٛز، اتھ وقتس منٛز یۄس اسہِ اکھ عظیٖم ذمہٕ دٲری بحیثیت پیروانِ امیر المؤمنین علیہ الصلوۃ والسلام شانن پٮ۪ٹھ چھُ، سۄ نکھٕ والنہٕ خٲطرٕ یہِ خاص طریٖقہٕ اپنٲیِتھ دُنیاہس سُہ پیغام واتناوان یُس امام حسین علیہ السلامن روزِ عاشورہ کربلاہس منٛز تھوٚو۔ یہِ عمل یُس اتھ خاص پنُن طریٖقہٕ چھُ، گرچہِ کہِ یہِ نوٚو کانٛہہ چیٖز چھُنہٕ کینٛہہ کہِ یُس دپو نسا یِمو اہل بیت علیہم السلام کیو پیروکارو چھُ نوٚو کانٛہہ طریٖقہٕ اپنومُت، بلکہِ اکھ پہلو چھُ اتھ منٛز حٲوی، اتھ کُلہِ، اتھ واقعس منٛز، سُہ چھُ غم۔ تہٕ امہِ غمُک اظہار چھِ أسۍ یِمن ایامن منٛز کران، یا بیٚین معنان منٛز عزادٲری چھِ أسۍ کران۔ اما امہِ عزادٲری یا امہِ اظہارِ غمُک یُس مقصد چھُ، سُہ چھُ سُہ فلسفہٕ واتناوُن برونٛٹھ کُن، سُہ پیغام واتناوُن برونٛٹھ کُن، تِم درس واتناوٕنۍ برونٛٹھ کُن، یِم کربلاہس منٛز سید الشہداء علیہ الصلوۃ والسلام دِوان چھُ۔ خداوندِ متعال چھُ مختلف قومن ہٕنٛز ذکر کران قرآنِ کریٖمس منٛز، مختلف قومن ہُنٛد احوال اسہِ ونان قرآنِ کریٖمس منٛز، تِہنٛدِ لسنُک بسنُک طریٖقہٕ، تِہنٛز ترقی تہٕ تِہنٛز بربٲدی ہُنٛد تہِ ذکر اسہِ کران۔ یِم مؤمن چھِ، تِہنٛز ذکر تہِ کران، یِم کٲفر چھِ، تِہنٛز ذکر تہِ کران۔ یِمو خۄدا مونمُت چھُ، خۄدایس پٮ۪ٹھ ایمان اوٚنمُت چھُ، تِمن کم نعمات دِژ خۄداوندِ متعالن یتھ دُنیاہس منٛز، تِم تہِ چھُ ذکر کران۔ یِمن یِم نعمت سلب کٔرِن، یِمو کفرانِ نعمت کوٚر، تِہُنٛد ذکر تہِ چھُ اتھ قرآنس منٛز کران۔ یِتھے کٔنۍ چھُ، چونکہ اکھ چیٖز چھُ اسہِ نِش بالکل واضح، سُہ گوٚو یہِ کہِ سید الشہداء علیہ الصلوۃ والسلام یُس کربلاہس منٛز انقلاب برپا کران چھُ، أسۍ چھِ، نہ أسۍ بلکہِ ییٚمہِ کربلہٕ امہِ واقعٕچ پتہ آسہِ، سُہ چھُ اتھ نتیٖجس پٮ۪ٹھ واتان کہِ یُس یہِ معرکہ کربلا اوس، یہِ ہسا اوس حقُک تہٕ بٲطلُک اکھ معرکہٕ۔ اکہِ طرفہٕ اوس حق، بیٚیہِ طرفہٕ اوس بٲطل۔ اکہِ طرفہٕ ٲسۍ تِم یِمو حقیٖقی معنان منٛز ایمان اوٚنمُت اوس، یِم ایمانس پٮ۪ٹھ عمل کران ٲسۍ۔ بیٚیہِ طرفہٕ ٲسۍ تِم یِم ایمان کِس لباسس منٛز تِم کار کران ٲسۍ، یِم غیر یا بے ایمان یا کٲفر تہِ انجام دِوان چھِ۔ تہٕ یہِ حق تہٕ بٲطلُک جنگ، یہِ چھُ از ازل آمُت، شیطان و خدا، پتہٕ انسان و شیطان۔ پتہٕ یہِ ایمان والٮ۪ن سۭتۍ گوٚو، کُنہِ ساتہٕ کامیاب گٔے، خۄدایَن کٔر تعریٖف و تمجیٖد، کُنہِ ساتہٕ یِمن سۭتۍ ظُلم گوٚو، خۄدایَن پَرِ مرثی۔ تہٕ یُس اَسہِ خاص طریٖقہٕ پَنُن چھُ۔ یعنی یِتھ کٔنۍ ذِکرِ سید الشہداء کران چھِ۔ سورہ مبارکہ البروج، تَتھ منٛز چھُ خۄداوندِ مُتعال گۄڈٕنٮ۪تھ قسم کھٮ۪وان۔ مُختٔلِف سوٗرٕ چھِ اَسہِ، یِمن منٛز خۄدا گۄڈٕ قسم یاد کران چھُ، والشمس وضحاها والقمر إذا تلاها والعصر۔ خۄدا چھُ یِم قسم کھٮ۪وان۔ یہِ تہِ چھِ اَسہِ پتہ، ییٚمہِ ساتہٕ کُنہِ جایہِ قسم أسۍ کھٮ۪مو، یۄس اَسہِ کَتھ وَنٕنۍ چھِ، سۄ چھِ واریاہ مُہِم کَتھ۔ تہٕ اَمہِ قسمہٕ سۭتۍ چھُس بہٕ مُخٲطِبَس یہِ وَنان کہِ یۄس بہٕ ژےٚ یہِ کَتھ چھے وَنان، یہِ چھِ تیٖژاہ مُہِم کہِ بہٕ چھُس نہٕ یَژھان ژےٚ گژھی اَتھ مُتعلِق کُنہِ جایہِ شک ذہنَس منٛز یُن۔ یِتھَے کٔنۍ چھُ خۄداے تہِ مُختٔلِف چیٖز وَنان۔ اَصٕل چھُ وَنُن، قد أفلح من زكاها، یِژٕے چھِ کَتھ۔ مگر اَتھ برونٛٹھ یِم چیٖز چھِ، یِم چھِ سٲری قسم۔ بہٕ چھُس آفتابُک قسم کھٮ۪وان، بہٕ چھُس دُہُک قسم کھٮ۪وان، بہٕ چھُس رٲژ ہُنٛد قسم کھٮ۪وان، تِم مُختٔلِف احوال یِم چھِ۔ مگر ٲخرَس کیٛاہ چھُس وَنُن؟ قد أفلح من زكاها، کامیاب گوٚو سُہ، ییٚمۍ تزکیہ کوٚر۔ اَصٕل کَتھ چھِ یِہوٚے۔ یا أسۍ چھِ پَران سورہ عصر، والعصر إن الإنسان لفي خسر۔ یِتھَے کٔنۍ چھُ اَتھ سورہ بروجَس منٛز خۄداوندِ مُتعال فرماوان، بسم الله الرحمن الرحيم، والسماء ذات البروج، آسمان یَتھ پٮ۪ٹھ بُرُج چھُ، واليوم الموعود۔ اَتھ چھِ تفسیٖر مُختٔلِف، شاهد و مشهود۔ اَمہِ پتہٕ وَنُن کیٛاہ چھُس بِلاخرہ؟ یہِ چھُ تِمن حقیٖقتن ہُنٛد قسم کھٮ۪وان کہِ یِمن نہٕ أسۍ اِنکار ہٮ۪کو کٔرِتھ کِہیٖنۍ۔ آسمان، یِم اَتھ پٮ۪ٹھ ظٲہِر چھُ، بُرُج چھُ، یا سُہ دۄہ ییٚمیُک وعدٕ دیُت 124,000 پیغمبرو کہِ تُہۍ ؤتھِو اَکہِ دۄہ، قیامت گژھِ، پتہٕ یِیِو تُہۍ واپس اَننہٕ، یا شاہد و مشہوٗد، بعضی چھِ وَنان شاہد گوٚو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، مشہوٗد گٔے أسۍ یا سٲنۍ اعمال۔ یِمن ہُنٛد قسم کھٮ۪تھ چھُ کَتھ اَکھ وَنان خۄداے اَکہِ تَمہِ جمٲژ ہٕنٛز یِمن پٮ۪ٹھ ظُلم گوٚو۔ مگر ظُلم کیٛازِ گوٚکھ، تہِ چھُ وَنان۔ یعنی اَسہِ چھُ ہیٚچھناوان، اگر تُہۍ عزادٲری کٔرِو، یہِ عزادٲری کِتھ کٔنۍ چھُ تۄہہِ کَرٕنۍ۔ عزادٲری منٛز چھُ تۄہہِ غم وَنُن، عزادٲری منٛز چھُ تۄہہِ مظلوٗمیت وَنٕنۍ، مگر طریٖقہٕ اَمیُک کیٛاہ چھُ؟ حالانکہ علماء چھِ وَنان، ییٚلہِ ہسا أسۍ یِم آیہِ چھِ پَران، اَسہِ چھُ باسان خۄداے چھُ مرثی پَران۔ قتل أصحاب الأخدود۔ اکھ جماعت چھِ، تِمو اوٚن ایٖمان۔ حالانکہ اتھ منٛز چھِ مُختٔلِف داستان۔ یمنس منٛز ٲسۍ، یمنس منٛز اوس پادشاہ، سُہ اوس گۄڈٕ عیٖسٲے، پتہٕ پھیوٗر سُہ یہوٗدۍ، پتہٕ گوٚو نجران، نجرانس منٛز ٲسۍ عیٖسٲے، تِمن ووٚنُن، "تُہۍ پھِرِو یہوٗدۍ"، تِمو مونُس نہٕ۔ تِمو دوٚپُس، "نہ، أسۍ چھِ پننِس ایٖمانس پٮ۪ٹھ قٲیِم۔" پتہٕ بنٲیِکھ خندق، لۄکٕٹۍ لۄکٕٹۍ دۄب۔ تِمن دۄبن منٛز ترٛووُکھ زُن۔ تتھ زِنِس دِتُکھ نار۔ أڑۍ مٲرِکھ شمشیرو سۭتۍ، پتہٕ کٔرِہکھ جسمٕکۍ اعضا الگ الگ۔ پتہٕ ترٛٲیِکھ تِم اعضا أتھۍ نارس منٛز، أڑۍ ترٛٲیِکھ زِندَے۔ یہِ چھُ تَمہِ کُے ذِکر کران۔ یعنی اکھ قوما چھُ، یُس ہسا زالنہٕ آو لۄکٹٮ۪ن لۄکٹٮ۪ن تِمن دۄبن منٛز۔ النار ذات الوقود، یُس یہِ نار اوس، اَمہِ خٲطرٕ اوس اَتھ زیُن آمُت ترٛاونہٕ۔ یہِ زیُن، ییٚمہِ سۭتۍ یہِ نار لگہِ، یہِ اوس آمُت ترٛاونہٕ۔ تہٕ یِم ظٲلِم ٲسۍ، إذ هم عليها قعود، یِم ٲسۍ آرام سان یِمن دۄبن پٮ۪ٹھ یِمن وٕچھان، یِم کِتھ کٔنۍ چھِ دَزان۔ یعنی ظُلم تہِ ٲسۍ کران، مگر اَمہِ ظُلمُک مَزٕ تہِ ٲسۍ تُلان۔ ظٲلِم سُنٛد ظُلم، یِتھ کٔنۍ أسۍ واقعہ کربلاہَس منٛز چھِ وَنان، شِمر ہسا کھوٚت امام حسینس سینہ مبارکس پٮ۪ٹھ۔ ہو، اَسہِ کیٛاہ چھُ وَنُن؟ شِمرن مور سید الشہداء، شِمرن کوٚر شہیٖد امام حسین۔ پتہٕ چھِ أسۍ وٕچھان کہِ تُہۍ وٕچھِو سا، ییٚمہِ ساتہٕ سُہ سینہ اقدسس پٮ۪ٹھ سوار گوٚو، پتہٕ کِتھ کٔنۍ کٔڑ تٔمۍ شمشیر، پتہٕ کِتھ کٔنۍ کوٚر تٔمۍ ذبح، سُہ کیٛاہ اوس وَنان، یہِ سٲرٕے داستان چھِ أسۍ اَتھ سۭتۍ وَنان۔ یِتھَے کٔنۍ چھُ خۄداے وَنان کہِ ییٚلہِ ہسا یِم بِہِتھ ٲسۍ، یِمو یِم زٲلۍ، یِم ہسا ٲسۍ بَڑٕ مَزٕ سان، آرام سان بِہِتھ وٕچھان یِم کِتھ کٔنۍ چھِ دَزان۔ تہٕ یِم دَزان ٲسۍ، یِمن کیٛاہ اوس؟ یِمن اوس نہٕ کٕہٕنۍ تہِ خطا، جُز یہِ کہِ یِمو اوس اوٚنمُت ایٖمان۔ یِمو اوس خۄداے سُنٛد وحدٲنیت قبوٗل کٔرمٕژ، خۄداے سُنٛد دیٖن قبوٗل کوٚرمُت۔ اَمہِ وغٲر اوس نہٕ یِمن کٕہٕنۍ تہِ خطا۔ اَمے خطا آیہِ یِم مارنہٕ۔ یعنی تُہۍ چھِو وٕچھان، اکھ قوم ہسا آو، أمِس سۭتۍ آو ظُلم کرنہٕ۔ تۄہہِ پرٛژھنو، أمِس سۭتۍ کیٛازِ آو ظُلم کرنہٕ؟ اگر تُہۍ ژھوٚرُے پھِرِو أمۍ سٕنٛدۍ فقط تِم چیٖز، مثلاً امام حسین ہسا آو شہیٖد کرنہٕ، امام حسینس ہسا آو خیمہٕ گاہ زالنہٕ، امام حسینس ہسا آیہِ بٲے، شُرۍ، اصحاب شہیٖد کرنہٕ، یہِ گوٚو غم۔ پرٛٮ۪تھ اکھا پرٛژھو تُہۍ کیٛازِ؟ یہِ کیٛازِ تہِ گژھِ اتھ سۭتۍ سۭتۍ آسُن۔ یِتھ کٔنۍ خۄداوندِ مُتعال یتھ منٛز چھُ ونان کہِ یِمن چھُنہٕ کٕہٕنۍ تہِ گۄناہ جُز یہِ کہِ یِمو چھُ اوٚنمُت ایٖمان۔ مٲرِکھ کِتھ کٔنۍ مٲرِکھ، ظٲلِم کِتھ کٔنۍ ٲسِکھ وٕچھان، تہٕ سۭتۍ یِم کیٛازِ آیہِ مارنہٕ۔ امام صادق علیہ الصلوۃ والسلام چھُ دیبلس ونان، دپان چھُس، یا دیبل ارث الحسین، امام حسینس پٮ۪ٹھ پر مرثی۔ ژٕ یُس چھُکھ، فانت ناصرنا، ژٕ چھُکھ سون یاور، مدد کرن وول، بیٚیہِ چھُکھ سون مدح کرن وول۔ ییٖتِس کالس ژٕ زِندٕ چھُکھ، یہِ روٗزِ کران۔ تُہۍ وٕچھزیو یہِ، سمجھزیو۔ اَسہِ وٲتۍ تقریٖباً 1400 ؤری، تقریٖباً 10-20 وٕہٕرۍ کم، 1400 ؤری ٲسۍ ذِکرِ حسین کران۔ ذِکرِ حسین ووت اَسہِ کران۔ کٕہٕنۍ تہِ محب سید الشہداء کُنہِ تہِ جایہِ دُنیاہَس منٛز ہیٚکہِ نہٕ ؤنِتھ، محرم یی تہٕ بہٕ کرٕ نہٕ ذِکرِ حسین کینٛہہ۔ پرٛٮ۪تھ اکھ چھُ کران۔ پرٛٮ۪تھ أکِس چھُ پنُن پنُن طریٖقہٕ یہِ ذِکر کرنس۔ أسۍ چھِ اَکہِ طریٖقہٕ کران، بیٚیہِ مُلکٕکۍ چھِ بیٚیہِ طریٖقہٕ کران، بیٛاکھ قوم چھُ بیٚیہِ طریٖقہٕ کران، سٲری چھِ کران۔ تہٕ یِم یِم ذِکرِ حسین کران چھِ، یِم یِم مرثیو ذٔریعہٕ، شعر شٲعریو ذٔریعہٕ، نوحو ذٔریعہٕ ذِکرِ حسین چھِ کران، بقولِ امام صادق علیہ الصلوۃ والسلام، یِم چھِ اَسہِ یٲری کران۔ سوال چھُ یہِ پٲدٕ گژھان، أسۍ وَنو کٲنٛسہِ ہٕنٛز مظلوٗمیت، أسۍ کۄس یٲری کرو تٔمِس؟ بعضی چھِ، سون رسم چھُ یہِ کہِ ییٚلہِ کانٛہہ مَرِ، کانٛہہ عزیٖز مَرِ اَسہِ، پَتہٕ چھِ یِم ذٲکریٖن یِوان، یِم چھِ تَتہِ مرثی پَران۔ تَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ أمِس دۄکھٕ لَدَس چھُ تسلی میلان۔ یعنی أمِس چھُ واریاہ غم آسان پَنُن، ییٚمہِ ساتہٕ أمِس ذِکرِ کربلا کران چھُ، أمِس چھُ باسان پننہِ غمہٕ کھۄتہٕ تہِ چھُ کُس تام بوٚڑ، أمِس چھُ میلان تسلی۔ گوٚو وۄنۍ کۄس یٲری کٔر اَسہِ امام حسینَس؟ اگر أسۍ تٔمۍ سُنٛد مُصیٖبت پھِران چھِ، ییٚمِچ تاکیٖد اَسہِ آمٕژ کرنہٕ چھِ از امام باقر علیہ الصلوۃ والسلام، امام صادق علیہ الصلوۃ والسلام، یا امام رضا علیہ السلام، باقیو ائمہ اطہارو، یِم تہِ عاشورہ پتہٕ آے، یِمو چھِ ساروِیو اَسہِ تاکیٖد کٔرمٕژ کہِ تُہۍ کٔرِو ذِکرِ مُصیٖبت سید الشہداء۔ مگر اکھ سوال چھُ کہِ خب اَسہِ کیٛاہ، وۄنۍ کۄس یٲری کٔرٕس؟ اگر اَسہِ خطاب فرزند رسول خدا صلی اللہ علیہ وآلہ وسلم دِوان چھِ کہِ تُہۍ ہسا چھِو سٲنۍ یاور، أسۍ کَتھ چھِ یٲری کران؟ أسۍ کَمِچ یٲری چھِ کران؟ آیا سانہِ مرثی پرنہٕ سۭتۍ، سٲنۍ مظلوٗمیت وننہٕ سۭتۍ چھا امام حسین علیہ الصلوۃ والسلام عاشوراہس منٛز شہیٖد گژھنہٕ نِش بچان؟ آیا یِم ظُلم اہلِ بیتن گٔے طوٗلِ تاریٖخ، سانہِ امہِ مرثی پرنہٕ سۭتۍ چھا تِم ظُلم کم گژھان؟ تِم چھِ گٔمٕتۍ۔ یہِ چھُ سُہ اکھ واقعہ یِم پتھ کُن ٲخری امام ییٚلہِ سانیو نظرو نِش دوٗر گوٚو، تمہِ ساتہٕ اوس 250 ہجری ہُنٛد تٲریٖخ۔ خب، 250 ؤرین یِمن ائمن، اہلِ بیتن یُس ظُلم آو کرنہٕ، آز 1446 ہجری یا 47 ہجری منٛز بِہِتھ کرو أسۍ وۄنۍ ذِکرِ سید الشہداء، پتہٕ ونہِ امام صادق علیہ السلام، دپہِ، تُہۍ چھِو سٲنۍ یارو یاور، تُہۍ چھِو اسہِ یٲری کران۔ اَمے چھِ علماء فرماوان، یہِ أسۍ محرم ییٚلہِ یِوان چھِ، أسۍ چھِ عادتاً مناوان۔ ییٚلہِ أسۍ عادتاً مناوان چھِ، سٲنِس حالس چھُنہٕ تغیٖر گژھان کِہیٖنۍ۔ مثلاً، کٲنٛسہِ دِژ خۄدایَن رۄپیہِ، تیٖژاہ دِژنَس رۄپیہِ فراوان کہِ أمِس چھُ، مذہبی چھُ، دیٖندار چھُ، أمِس دِژَکھ تیٖژاہ رۄپیہِ کہِ یہِ چھُ پَتہٕ رۄپیہِ خرچاوان دیٖنی ٹوٗر کرنہٕ خٲطرٕ۔ مثلاً، یہِ گژھِ پرٛٮ۪تھ ؤری زیارتس، یہِ گژھِ پرٛٮ۪تھ ؤری حجس، یہِ گژھِ پرٛٮ۪تھ ؤری عمرس۔ کٲم چھِ اصل، واریاہ اصل کٲم چھُ کران، خرچاوان چھُ بڑٕ بہتریٖن چیٖزس منٛز۔ مگر پتہٕ ییٚلہِ أسۍ وٕچھان چھِ، أمۍ سٕنٛدِس حالس چھُنہٕ تغیٖر آسان گوٚمُت کِہیٖنۍ۔ یہِ مذہبی ٹوٗر یا یِم زیارت، یہِ حج کرنس چھُ فقط اَکٲے علت، سُہ چھُ یہِ کہِ چوٗنٛکہِ أمِس نِش چھِ پونٛسہٕ۔ بیٛاکھ گوٚو نہ، أمِس نِش چھِ معرفت، سُہ چھُ پتہٕ کوٗشِش کران، مےٚ گٔژھۍ تیٖتیٛاہ پونٛسہٕ بنٕنۍ، بہٕ گوٚژھُس اتھ جایہِ واتُن۔ تٔمِس چھِ پتہ خانہ کعبہٕ کیٛاہ گوٚو، تٔمِس چھِ پتہ حرمِ اطہر امام حسین علیہ الصلوۃ والسلام کیٛاہ گوٚو، تٔمِس چھِ پتہ مسجد النبی کیٛاہ گٔے۔ سُہ چھُ پتہٕ محنت کران، مٔزوٗرۍ کران، مشقت کران، تاکہِ مےٚ گژھِ تیٖژاہ رقم گژھُن، بہٕ گژھٕ ہا یِمن جاین زیارتس۔ تٔمِس تہٕ أمِس چھِ یہِ فرق۔ سُہ چھُ وُمرِ منٛز کران اَکٲے زیارت، سُہ چھُ وُمرِ منٛز کران اَکوے حج۔ مگر تٔمۍ سٕنٛدِس حالس چھُ تیوٗتاہ تغیٖر گژھان، ہُہ چھُ پرٛٮ۪تھ ؤریہِ حجس گژھان۔ تٔمۍ سٕنٛدِس حالس چھُنہٕ تغیٖر گژھان کِہیٖنۍ۔ سُے چھُ سٲنِس محرمٕچ مثال۔ انشاءاللہ پگاہ شامن یا کٲلۍ کٮ۪تھ شامن پٮ۪ٹھ گژھِ محرم شروع۔ میانہِ زندگی منٛز آیہِ وُنیُک تام ییٖتیٛاہ محرم۔ بہٕ اگر آز گۄڈَے محرم پانس سوال کرٕ کہِ پانہ ژٕ وَن تہٕ ژٕ کوٚت ووتُکھ؟ شاید مےٚ نیرِ نہٕ خٲطرٕ خواہ جواب کِہیٖنۍ۔ آ، محرم آو، تیٲری گٔے، کیٛازِ؟ چوٗنٛکہِ عادت چھُ۔ امام صادق علیہ الصلوۃ والسلام چھُ اَسہِ سارنٕے وَنان، تُہۍ چھِو اَسہِ یٲری کران، کیٛازِ تُہۍ چھِو ذِکرِ سید الشہداء کران۔ ہُہ کۄس یٲری کٔر اَسہِ تٔمِس؟ کِتھ کٔنۍ کٔرٕس یٲری؟ در واقع، بڑٕ مختصراً کرٕ بہٕ ییٚتنَس یہِ عرض، در واقع مثلاً ییٚمہِ ساتہٕ خۄداوندِ مُتعال مؤمنن ہُنٛد ذِکر کران چھُ، پتہٕ چھُ تِمن وَنان، یِہنٛدِ ایٖمان کہِ بٲعث گوٚو یِمن پٮ۪ٹھ عذاب۔ دُشمنو کوٚر یِمن پٮ۪ٹھ عذاب، یِم زٲلِکھ زِندَے۔ مگر یِہٕنٛز خوٗبی چھِ اکھ یہِ کہِ یِمو تُل نہٕ ایٖمان پٮ۪ٹھ اَتھٕ تھوٚد کِہیٖنۍ۔ یِمو دوٚپ نہٕ، تقیہ کرو، وۄنۍ کرو، وٕنکیٚس کرو، دَپوکھ، ہے، وۄنۍ پھیٖرۍ أسۍ، مثلاً، یہوٗدۍ، أنٛدرٕ چھِ أسۍ، تی یہِ أسۍ چھِ۔ نہ، یہِ وقت اوس نہٕ سُہ ییٚتنَس اِنسان پَنُن ایٖمان چھُپایہِ۔ کُنہِ جایہِ چھُ چھُپاوُن، کُنہِ جایہِ چھُ چھُپاوُن۔ مگر یہِ وقت اوس نہٕ سُہ کہِ یِم اصحابِ اخدود یِم چھِ، یِم دَپہن اَتنَس کہِ چلو، سون پادشاہ چھُ اَسہِ وَنان، تُہۍ کٔرِو سا ایٖمان قبوٗل، تُہۍ کٔرِو سا دیٖن قبوٗل یہوٗدٮ۪ن ہُنٛد، أسۍ چھِ عیٖسٲے، وَلو أسۍ کَرو 10 دۄہَن یہوٗدی دیٖن قبوٗل، مگر أنٛدرٕ دِل کیٛاہ چھُ اَسہِ حضرت عیٖسیٰ سۭتۍ؟ کم سے کم ییٚمہِ ظُلمہٕ نِشہِ بچو۔ اَمہِ سۭتۍ کیٛاہ گژھِ ہا؟ چوٗنٛکہِ عیٖسٲیی دیٖن آو یہوٗدی دیٖنَس پتہٕ۔ اَمہِ سۭتۍ کیٛاہ گژھِ ہا؟ یُس عیٖسٲیت پھٔہلیمٕژ ٲس، یُس اَمہِ ساتہٕ مُروَجہٕ دیٖن اوس، تَمِکۍ پیروکار گژھن دۄہ کھۄتہٕ دۄہ کم، بیٚیہِ سۄ استقامت مۄکلہِ ہا۔ پگاہ دَپان ہے، فلٲنۍ ٲسۍ نا یِم مومِن، یِمو پھیُر، یِمو پھیُر۔ بالکل یِہوٚے مثال نیٖتو تُہۍ عاشوراہَس پٮ۪ٹھ، امام حسین۔ امام حسین علیہ الصلوۃ والسلام وَنہِ یزیٖدَس، دَپٮ۪س، چلو اَکھ کمپرومایز کَرو، کُنہِ چیٖزَس پٮ۪ٹھ کامن مِنِمم پروگرام اَکھ بَناوو، ژٕ تہِ تھاو پَنُن پادشاہیت سٲلِم، بہٕ تہِ تھاو پَنٕنۍ نٮ۪مازٕ زٕ رکٲژ، ٹھیٖک، ژٕ تہِ مہٕ کر مےٚ سۭتۍ، بہٕ تہِ کَرَے نہٕ ژےٚ سۭتۍ کینٛہہ۔ بہٕ چھُس پنٛنِس پٮ۪ٹھ، ژٕ چھُکھ پنٛنِس پٮ۪ٹھ، دِ پَکنہٕ، مےٚ تہِ دِ زِندٕ روزنہٕ، ژٕ تہِ روز پَنٕنۍ کٲم کران۔ بہٕ وَنہٕ نہٕ کٲنٛسہِ کہِ یزیٖد چھُ شارب الخمر، بہٕ وَنہٕ نہٕ کٲنٛسہِ کہِ یزیٖد چھُ قاتل، بہٕ وَنہٕ نہٕ کٲنٛسہِ کہِ یزیٖد چھُنہٕ تہِ کران یہِ دیٖنِ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم وَنان چھُ، بہٕ وَنہٕ نہٕ کٲنٛسہِ۔ خوب، ییٚمہِ ساتہٕ اَکھ چیٖزَس پٮ۪ٹھ کمپرومایز گوٚو، اصلیت گٔے ختم۔ اَتِنَس چَلہِ نہٕ، نہ چَلہِ ہُمَن اصحاب الاخدودن کہِ أسۍ چھُپاوو پَنُن دیٖن، تقیہ کَرو، نہ پَزِ امام حسین علیہ السلامَس اَمہِ ساتہٕ أچھ وَٹٕنۍ۔ یِم چیٖز چھِ سانٮ۪ن زندگیَن منٛز دۄہ دۄہ یِوان۔ کُنہِ جایہِ ہٮ۪کو أسۍ کُنہِ چیٖزَس پٮ۪ٹھ اورٕ یورٕ کٔرِتھ، مگر کُنہِ جایہِ چھُ یہِ ضروٗری آشکار کَرُن۔ وۄنۍ کیٛاہ چھُ خۄدایَس وَنُن؟ مُہِم کیٛاہ چھُ؟ یَتھ پٮ۪ٹھ یِمو لوٗکو پَنُن زُو دیُت، سُہ چھُ مُہِم۔ سُہ کیٛاہ چھُ؟ ایٖمان۔ یِمو دوٚپ، نہ، یُس اَسہِ دیٖن قبوٗل کوٚرمُت چھُ، یُس یَتھ چیٖزَس پٮ۪ٹھ اَسہِ ایٖمان اوٚنمُت چھُ، یہِ ترٛاوو نہٕ أسۍ کینٛہہ، اگرچہِ اَسہِ زُو تہِ پیٚیہِ دیُن۔ ییٖتو کربلا۔ علی اکبر علیہ السلام چھُ سوال کران امام حسین علیہ السلام، ییٚمہِ ساتہٕ امام حسین سُہ خواب علیہ السلام فرماوان چھُس، پتہٕ چھُس دَپان، بابا، أسۍ چھِنہ حقس پٮ۪ٹھ؟ امام چھُس فرماوان، آ۔ علی اکبر چھُس در جواب ونان، ہو، وۄنۍ موت ییٖتن اَسہِ اورٕ، یا أسۍ گژھو وۄنۍ موتس کُن، فرق چھنہٕ کِہیٖنۍ۔ مسلہٕ چھُ حق، أسۍ چھا تتھ پٮ۪ٹھ کِنہٕ نہ؟ اگر أسۍ حقس پٮ۪ٹھ چھِ، مرُن چھُنہٕ مسلہٕ کینٛہہ۔ 18 وُہر چھُ، تازٕ جوٲنی چھِ، 24 وُہر چھُ بیٛاکھ رِوایت، 27 وُہر چھُ بیٛاکھ رِوایت۔ آغاز چھُ زندگی ہُنٛد، یہِ چھُنہٕ بٕڈٕ کینٛہہ۔ دَپہِ کینٛہہ، وَلہٕ سا کُنہِ جایہِ کَرو کمپرومایز، برونٛٹھ کُن کَرو۔ یہِ محرم یُس چھُ یِوان، یہِ چھُ یِوان اَسہِ یہِ پیغام ہٮ۪تھ۔ بعضی چیٖز چھِ تِم، یِمن پٮ۪ٹھ نہٕ تُہۍ أچھ ہیٚکِو ؤٹِتھ کِہیٖنۍ۔ تہٕ یہِ محرم چھُو تۄہہِ تربیت کران۔ یہِ محرم چھُو تۄہہِ تربیت کران۔ تۄہہِ چھُو نہٕ أچھ وٹنہِ کُنہِ چیٖزس پٮ۪ٹھ کینٛہہ۔ تۄہہِ چھُو نہٕ أچھ وٹنہِ۔ اگر تۄہہِ أچھ وچو، تُہۍ درٛایِو اَمہِ دٲیرٕ منٛزٕ نٮ۪بر۔ خصوٗصاً کتھ پٮ۪ٹھ؟ دیٖنس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ تُہۍ وٕچھِو دیٖنس چھُ کُنہِ جایہِ تغیٖر و تبدیٖلی گژھان، اگر تۄہہِ تَمہِ ساتہٕ أچھ وَٹیو، اگر تُہۍ ؤری کِس ؤریَس حرمِ سید الشہداہس منٛز راتھ دۄہ کٔڑِو، سُہ تُہُنٛد تَتِنَس بِہُن لَگہِ نہٕ کُنے۔ کیٛازِ تُہٕنٛدِس زمانَس منٛز آو کربلا، تُہٕنٛدِس زمانَس منٛز آو عاشورہ، تۄہہِ توٚگوُ نہٕ یہِ پرزناوُن کِہیٖنۍ۔ معموٗلی یِم اَسہِ دۄہ کھۄتہٕ دۄہ مسٲیِل برونٛٹھ کَنہِ چھِ یِوان، ییٚتنَس دیٖن کینٛہہ چیٖز وَنان چھُ کہِ یہِ کٔرِو، أسۍ چھِ تَتھ دَپان مۄکلٲیِو۔ گۄڈٕنیُک چھُ یِہوٚے، امام حسین علیہ الصلوۃ والسلام چھُ پنُن سورُے دِنہٕ خٲطرٕ قۄربان، مگر کَمہِ خٲطرٕ؟ دیٖنہٕ خٲطرٕ۔ امام خمینی رضوان اللہ تعالیٰ علیہ فرماوان، دپان، اسلام چھُ یوٗتاہ عظمت وول، یتھ پٮ۪ٹھ یوٗتاہ بوٚڑ عظیٖم انسان پنُن پان، پنٕنۍ اولاد قۄربان کران چھُ۔ أسۍ چھِ محرمس منٛز أمۍ سٕنٛزٕے یاد کران۔ آیا بہٕ اکھ عزادار، بہٕ اکھ مرثی خوان، بہٕ اکھ مرثی بوزن وول، ذٲکر، عٲلم، پژھ خوان، پٔزۍ پٲٹھۍ چھا مےٚ منٛز تِم چیٖز آمٕتۍ؟ ییٚلہِ پگاہ مےٚ کُنہِ جایہِ کینٛہہ پیٚیہِ کرُن، تَتِنَس تھاو نہٕ بہٕ امام حسین یاد۔ گۄڈٕنیُک چیٖز چھُ یہِ۔ دوٚیِم درس چھُ یہِ کہِ أسۍ چھِ مظلوٗمیت یاد کران سید الشہداء سٕنٛز۔ اکھ مظلوٗمیت، اکھ پوٗرٕ پرٛٮ۪تھ کُنہِ زاویہ سۭتۍ اگر تُہۍ نظر کٔرِو، تُہۍ چھِو وٕچھان اکھ شخص آمُت گرفتار کرنہٕ، اکھ کثیٖر تعداد یِمو سُہ أکِس سرزمیٖن پٮ۪ٹھ روٚٹمُت چھُ۔ یہِ چھُ پرٛٮ۪تھ لحاظہٕ مظلوٗم۔ أسۍ کیٛاہ چھِ وَنان؟ یا لیتنا کُنا۔ اَسہِ کیٛاہ چھُ تَتہِ کَرُن؟ اے کاش أسۍ آسہو تَتہِ۔ کَمہِ خٲطرٕ؟ یِہوٚے۔ تُہۍ ییٚلہِ ذِکرِ حسین کٔرِو، ذِکرِ حسین گژھِ تۄہہِ منٛز تمنا، آرزوٗ، عزم اکھ پٲدٕ کرُن کہِ کاش اگر أسۍ تَتہِ آسہو، أسۍ کرہو یٲری سید الشہداء۔ کیٛازِ اوس مظلوٗم، أسۍ کرہوس یٲری۔ امام صادق کیٛاہ فرمان؟ تُہۍ پٔرِو مرثی، تُہۍ کٔرِو ذِکرِ حسین۔ تُہۍ ییٚلہِ مرثی پرنہِ گٔژھِو، ذِکرِ حسین کرنہِ گٔژھِو، ذِکرِ یادِ مظلوٗمیت سید الشہداء کٔرِو، تُہۍ چھِو تٔتھۍ صفس منٛز یِم گژھان چھِ یٲری کرنہِ سید الشہداء۔ یعنی کیٛاہ یٲری کرنہِ؟ امام چھُ مظلوٗم، أسۍ کرو مظلوٗمس یٲری۔ یہِ مظلوٗم کُس چھُ؟ یہِ ہیٚکہِ اَسہِ ہمساے تہِ ٲسِتھ، یہِ ہیٚکہِ اَسہِ پنُن پان تہِ ٲسِتھ، یہِ ہیٚکہِ اَسہِ بوے تہِ ٲسِتھ، یہِ ہیٚکہِ اَسہِ بیٚنہِ تہِ ٲسِتھ، یہِ ہیٚکہِ اَسہِ علاقس منٛز تہِ کانٛہہ ٲسِتھ، یہِ ہیٚکہِ اَسہِ گامس منٛز تہِ کانٛہہ ٲسِتھ۔ ییٚمہِ ساتہٕ کانٛہہ مظلوٗم واقع سپُد تہٕ أمۍ مظلوٗمن یٲری ژھٲنٛڈ، یا لیتنا کُنا معکم، تتنس چھُ امام حسین ونان، یہِ چھُ مظلوٗم، گژھ کرُس یٲری۔ أسۍ کرو نہٕ تٔمِس یٲری، تمہِ پتہٕ دپو أسۍ، یا لیتنا کُنا معکم۔ نا، یہِ چھُنہٕ صحیح کینٛہہ۔ یہِ محرم یُس یِوان چھُ، یہِ چھُ اَسہِ اَمِچ تعلیٖم دِوان۔ دُنیاہَس منٛز چھِ مُختٔلِف تِم، یِم مُختٔلِف ذٔریعو مظلوٗم بنان چھِ۔ واریاہ چھِ تِم، یِمن تُہۍ زانان چھِو۔ واریاہ چھِ تِم، یِمن تُہۍ اَصٕل پٲٹھۍ پرزناوان چھِو۔ واریاہ چھِ تِم، یِہٕنٛز مظلوٗمیت تہِ تۄہہِ پتہ چھِ۔ ہوپ اگر تُہۍ کربلٲیی چھِو، اگر تُہۍ حسینی چھِو، بسم اللہ کٔرِو، یِمن مظلوٗمن کٔرِو یٲری۔ اگر نہٕ تۄہہِ یٲری کٔروٕ، ہوپ تۄہہِ چھُنہٕ حقٕے تٔمِس مظلوٗم سٕنٛز مظلوٗمیت یاد کرٕنۍ، ییٚمہِ سٕنٛدٮ۪ن مظلوٗمیت یاد کرنٕکۍ دۄہ آزٕ، تۄہہِ چھُنہٕ حقٕے کانٛہہ۔ کٲنٛسہِ کرو دعوت، دپوس، "ژٕ یہِ سون گرٕ دعوتس۔" کانٛہہ اَژِ پانے، وۄنۍ کیٛاہ کروس؟ زٕ چیٖز چھِنہ، اکھ چھُ تۄہہِ یِنو زٕ نفر، أکِس چھُو تۄہہِ دعوت کوٚرمُت، بیٛاکھ اَژِ زبردستی۔ میزبان کیٛاہ کرِ؟ فرق کِتھ کٔنۍ گژھِ؟ ییٚمِس تٔمۍ دعوت آسہِ کوٚرمُت، تٔمِس کرِ سُہ عزت تہٕ احترام۔ یُس پانے ژاو، تٔمِس کُن کرِ نہٕ سُہ توجہ کِہیٖنۍ، سۄ گٔے تٔمِس بے عزتی۔ أسۍ ژاے محرمس منٛز، یہِ کٔمۍ سُنٛد رٮ۪تھ چھُ؟ سید الشہداء سُنٛد۔ أسۍ کٔرِن دعوت، دعوت دِتُن یہِ کہِ تُہۍ یِیِو، بہٕ چھُس تۄہہِ منٛز لیاقت سمجھان، بہٕ چھُس تۄہہِ منٛز زانان، تۄہہِ منٛز چھِ استعداد، بہٕ چھُس تۄہہِ وٕچھان، تُہۍ چھِو یِم کامہِ کران، ؤلِو یِیِو میانہِ لشکرِ منٛز گٔژھِو شٲمِل۔ خوب، یِم یہِ کران آسان، تِمن چھُ دعوت۔ وۄنۍ اَژو أسۍ یَتھ منٛز، ہنٛگ تہٕ منٛگس منٛز گٔے أژِتھ، کٔر بِربارا، خوب، توجہ کرِ نہٕ سُہ کِہیٖنۍ۔ نتیٖجہٕ کیٛاہ نیرِ؟ سٲنِس حالس گژھِ نہٕ تغیٖر کِہیٖنۍ۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ مسلہٕ۔ أسۍ چھِ یِمن مجلسن منٛز یِوان، اَسہِ چھُ بُزرگو ووٚنمُت، علماؤ فرمومُت، یُس تہِ یتھ منٛز یِیہِ، إن الحسين مصباح الهدى وسفينة۔ مگر یہِ چھُ، امام حسینن ترٲو ناو، ؤلِو سا کھٔسِو۔ امام حسینن تھوٚو ژونٛگ زٲلِتھ، ؤلِو سا بہٕ ہاوو تۄہہِ وَتھ۔ مگر مسلہٕ چھُ، نعوذ باللہ، جانور ما چھُ اورٕ کہِ أمِس کرو رزِ تھپھ تہٕ پکناوُن؟ یہِ چھُ انسان، أمِس چھُ اختیار۔ یہِ یی اور، یہِ یی خانہ کعبس منٛز تہِ، مگر تتہِ بنہِ شیطان، نیٖرِتھ نیرِ واپس۔ یہِ چھُ أمِس اختیار۔ لہذا امام حسینُن یہِ ناو انٕنۍ، امام حسینُن مثلاً یہِ ژونٛگ زالُن، یہِ چھُ سانہِ خٲطرٕ اکھ ہدایتٕچ تہٕ نجاتٕچ اکھ وسیلہٕ۔ مگر سورُے چھُ منحصر اسہِ پٮ۪ٹھ، أسۍ کروا یہِ قبوٗل کِنہٕ نہ؟ أسۍ کروا یہِ قبوٗل کِنہٕ نہ؟ أسۍ گٔے بدونی حالہ، ییٚمِس مےٚ سۭتۍ اختلاف آسہِ، سُہ ہیٚکہِ ؤنِتھ۔ أسۍ گٔے ناکام، أسۍ گٔے ناکام، ینہٕ پٮ۪ٹھ أسۍ، مثلاً تُہۍ بُزرگ، ینہٕ پٮ۪ٹھ بہٕ، سٲنۍ جنریشن، أسۍ گٔے ناکام اکھ حسینی معاشرٕ بناونس۔ ییٚلہِ کہِ سبق تہِ پوٚر، کلاس تہِ دِتۍ، یہِ مکتب کھُلو، یِم عاشورہ آے، یہِ محرم آے، مگر أسۍ گٔے ناکام اکھ معاشرٕ بناونس یُس حسینی اصوٗلن پٮ۪ٹھ آسہِ۔ تتھ منٛز کھالو أسۍ، یہِ کوٚر عٲلمو یا کوٚر عوامن، نہ، معاشرٕ چھِ بناوان سٲری۔ أکِس چھِ اکھ ذمہٕ دٲری، بیٚیِس چھِ بیٛاکھ ذمہٕ دٲری۔ تہٕ خصوٗصاً یہِ جنریشن، ییٚتنس تبلیغ، ییٚتنس تعلیٖم، ییٚتنس یِم چیٖز واریاہ سہل الوصوٗل چھُ۔ یعنی آز چھُنہٕ ضوٚرتھ کہِ مثلاً اگر یتھ علاقس منٛز کانٛہہ عٲلِم یی نہٕ ؤری وادن، ییٚتِکۍ لُکھ ہٮ۪کن نہٕ ؤنِتھ، "اسہِ نہ حظ بوٗز نہٕ واز کِہیٖنۍ۔" کِنہٕ ہٮ۪کن ؤنِتھ؟ آز چھِ وسٲیِل واریاہ۔ آز چھُو تۄہہِ باسان، نہ، ییٚتیُک عٲلِم چھُنہٕ تیوٗت مسلط یِمن موضوٗعاتن پٮ۪ٹھ کینٛہہ، بہٕ وٕچھن بدل کُنہِ مُلکُک عٲلِم۔ تُہۍ چھِو یہِ موبایل کڑان، اتھ پٮ۪ٹھ چھِو تُہۍ وٕچھان، تۄہہِ چھُو معلوٗماتن ہُنٛد اکھ سمندر اکھ برونٛٹھ کنہِ۔ اَسہِ تہِ چھُ سورُے، مگر اکھ چیٖز اوس اَسہِ، یُس اَسہِ اجتمٲعی طور اوس اَسہِ کَرُن، کہِ یہِ اَسہِ بوٗز، یہِ اوس عملاوُن۔ اَتھ منٛز گٔے أسۍ ناکام۔ ییٚمہِ ساتہٕ أسۍ ناکام گٔے، دُشمن سٲنۍ گٔے کامیاب۔ تِم گٔے کامیاب۔ تِمو کٔر وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ اَسہِ پٮ۪ٹھ کٲم کہِ أسۍ گٔے ہٮ۪س تل تہِ وۄنۍ۔ نتہٕ چھِ یِم مےٚ تۄہہِ زٕ ترٛےٚ چیٖز ذِکِر کٔرۍ، یِم چھِ تِم چیٖز، یِم گۄڈٕنٮ۪تھ یَتھ ژاٹہٕ حالَس منٛز یِم چھِ یِوان تِمَن پَرناونہٕ۔ گۄڈٕ گۄڈٕ یِن سٹارٹ، یِمَن شروٗع کَرو، یِم چھِ سٲنۍ یِم شُرۍ، ییٚلہِ أسۍ یِم اَنوکھ مجلِس منٛز، پَتہٕ ییٚلہِ یِم تھوڑا تھوڑا اَتہِ بٔڑۍ گژھن، پَتہٕ پرٛژھَن یِم پنٛنِس مٲلِس، پنٛنہِ ماجہِ، پنٛنِس بٲیِس کہِ اَسہِ کیٛازِ چھُو تُہۍ یور اَنان، ییٚتہِ کیٛاہ کَرُن؟ تِمَن چھِ أسۍ پَتہٕ وَنان، ییٚتہِ چھُ یِتھ کٔنۍ، ییٚتہِ چھُ دیٖن ہیٚچھُن، ییٚتہِ چھُ مظلوٗمَن یٲری کَرنُک سبق ہیٚچھُن، ییٚتہِ چھُ دیٖنَس پٮ۪ٹھ پَنُن پان قۄربان کَرُن، پَنُن ناموٗس قۄربان کَرُن۔ یہِ دیٖن کیٛاہ چھُ، یہِ کَتھ حدس تام چھُ، تہٕ اِنسان ہیٚکہِ پَنُن سورُے اَتھ پٮ۪ٹھ قۄربان کٔرِتھ۔ یِم چھِ پَتہٕ برٛونٛہِم سبق یِم أسۍ برونٛٹھ کُن پَران چھِ۔ مگر أسۍ چھِ گۄڈٕ نرسری، LKG، UKG أتھۍ منٛز فیل گٔمٕتۍ۔ أسۍ چھِنہٕ یِم چیٖز ہٮ۪کان۔ یہِ چھُ افسوٗس سانہِ خٲطرٕ۔ یہِ چھُ سانہِ خٲطرٕ افسوٗس کہِ اَسہِ ہیوٚک نہٕ معاشرٕ حسینی بنٲیِتھ، اَسہِ ہیٚکۍ نہٕ حسینی درس باقین لُکن تام واتنٲیِتھ۔ آز چھُ زمانہٕ عملہِ ہُنٛد۔ یِتھ کٔنۍ امام صادق علیہ الصلوۃ والسلام چھُ فرمان کہِ دیٖنٕکۍ تبلیٖغ مہٕ کٔرِو تُہۍ کتھو سۭتۍ، دیٖنُک تبلیٖغ کٔرِو تُہۍ عملہِ سۭتۍ۔ عمل چھِ بہتریٖن۔ مثلاً اگر اکھ ڈاکٹرس نِش أسۍ گژھو، ڈاکٹر وَنہِ مےٚ، دَپہِ، "ژٕ چیٚیہِ زِ نہٕ سگریٹ کِہیٖنۍ۔" مثلاً، "فلٲنۍ چیٖز کھیٚیہِ زِ نہٕ، یِم چیٖز چھُ کران، یِم چھِ صحتہٕ خٲطرٕ مُضِر۔" چوٗنٛکہِ یہِ چھُ مٲہِر، بہٕ ییٚلہِ أمۍ سٕنٛز کَتھ چھُ بوزان، مےٚ چھُ تھوڑا اثر ہیوٗ۔ اَمہِ پَتہٕ چھُ یہِ چَندَس منٛز ژھٕنان اَتھٕ، یہِ چھُ کَڑان سگریٹ، یہِ چھُ چٮ۪وان۔ یہِ أمۍ أتھۍ پٮ۪ٹھ واز پوٚر، یہِ مۄکلیو تٔتی۔ بہٕ پرٛژھٕ نہٕ أمِس، "ژٕ چھُکھا چیسٹ پیشنٹ کِنہٕ نہ؟" مےٚ چھُنہٕ أمِس یہِ پرٛژھُن۔ مُمکِن چھُ شاید میانہِ خٲطرٕ آسہِ مُضِر، أمۍ سٕنٛدِ خٲطرٕ آسہِ نہٕ۔ مگر أمۍ دیُت اکھ چیٖز مےٚ برونٛٹھ کنہِ، تِتھ کٔنۍ کوٚر أمۍ پیش کہِ یہِ چھُ میانہِ صحتہٕ خٲطرٕ مُضِر، نہ یِنہٕ کہِ میانہِ، یہِ چھُ صحتہٕ خٲطرٕ۔ اَمہِ پتہٕ کوٚرُن پانہٕ تہِ، یہِ مۄکلیو۔ أمۍ سُنٛد اثر پوٚک نہٕ برونٛٹھ کُن کینٛہہ۔ یِتھَے کٔنۍ چھِ أسۍ حسینی۔ أسۍ چھِ سٲری آمٕتۍ گنٛڈنہٕ سید الشہداء سۭتۍ۔ أسۍ چھِ سٲری حسینی۔ یِم اَسہِ نٮ۪بر چھِ، تِم چھِ سٲنِس کِردارس پٮ۪ٹھ نظر کران، سانٮ۪ن مرثین ہٕنٛدٮ۪ن لفظن پٮ۪ٹھ نہٕ کینٛہہ۔ تِم چھِ سٲنِس کِردارس پٮ۪ٹھ نظر کران کہِ یَتھ دانش گاہس منٛز، یَتھ سکوٗلس منٛز یِمو پوٚر، یِم کِتھۍ چھِ۔ تِمن ییٚلہِ باسان چھُ یِم چھِ اصل، تِم چھِ یِوان یوکُن۔ اگر باسنکھ خراب، تِم چھِ ژلان۔ امام حسینُن یُس پیغام اوس، یہِ اوس نہٕ فقط مسلمانن خٲطرٕ کینٛہہ، یہِ اوس سارنٕے خٲطرٕ، یہِ اوس پوٗرٕ دُنیاہس خٲطرٕ، کہِ اکھ معاشرٕ بنٲیِو تیُتھ یتھ منٛز نہٕ یزید تہٕ یزیدیت ہیوٚت منکر پٲدٕ گژھِ کِہیٖنۍ۔ امِچ رٲچھ چھو تۄہہِ کرٕنۍ۔ سُہ معاشرٕ گٔے أسۍ ناکام بناونس منٛز۔ نہ پانہٕ بنوو، نہ ہیوٚک نٮ۪بر کُن یہِ تعلیٖم دِتھ۔ آ، تقریٖر تہِ کٔرۍ اَسہِ، واز تہِ پٔرۍ اَسہِ، مرثی تہِ پٔرۍ اَسہِ۔ یہِ مظلوٗم سید الشہداء، ییٚمیُک فریاد دِوان چھُ روزِ عاشورہ سرزمینِ کربلاہس پٮ۪ٹھ، سُہ چھُ آز تہِ تِمے فریاد دِوان۔ کیازِ یِم تٔمِس مُقابلس منٛز ٲسۍ، تِم ٲسۍ سٲری نماز گُزار۔ یِم تٔمِس مُقابلس منٛز ٲسۍ، تِم ٲسۍ سٲری قرآن خوان۔ تِمن اوس نہٕ، تِم ٲسۍ نہٕ تِم کہِ یِم چھِ بدل کُنہِ دیٖنٕکۍ تہٕ سید الشہداء چھِ بدل کُنہِ دیٖنٕکۍ۔ مسلہٕ اوس کہِ یُس سماج رسول اکرم صلی اللہ علیہ وآلہ وسلم بناوان چھُ، سُہ سماج بِکھریو۔ سُہ کارخانہٕ گوٚو ختم یتھ منٛز انسان بنان ٲسۍ۔ سۄ تعلیٖم مۄکلے یۄس انسٲنیتس دِنہٕ خٲطرٕ آمٕژ ٲس۔ تمہِ خٲطرٕ درٛاو سید الشہداء مٲدان۔ اسہِ دیُتُن سبق، ییٚلہِ تۄہہِ یہِ باسیو مٲدانس منٛز روٗزِو۔ یہِ چھُو تۄہہِ فرض، انسٲنی فرض تہِ، دیٖنی فرض تہِ، مسلکی فرض تہِ۔ تُہۍ ہیٚکِو نہٕ أچھ ژھۄپ کٔرِتھ کِہیٖنۍ۔ تُہۍ ییٚتہِ تہِ ظُلُم وٕچھِو، تۄہہِ چھُو وۄتھُن، اگر تُہۍ حسینی چھُو۔ بیٛاکھ گوٚو نہ، یور ژاے سٲری، بہٕ تہِ ژاس۔ یہِ گٔے بیٛاکھ کَتھ۔ امام حسین علیہ الصلوۃ والسلام چھُ اعتراض اکھ کران۔ اعتراض کیٛاہ چھُ کران؟ اگر ہسا یہِ سسٹم بنامِ اسلام روٗد روان دوان، ظُلم گژھِ عام، بے عدالتی گژھِ عام، بے راہ روی گژھِ عام، جہالت گژھِ تِتھے کٔنۍ یِتھ کٔنۍ رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ برونٛٹھ ٲس۔ دیٖنی اموٗرن پٮ۪ٹھ یی نہٕ کتھ کرنہٕ کِہیٖنۍ، انسٲنی اقدار گژھن ختم۔ یہِ چھُ امام حسینُن پیغام۔ اسہِ ترٛوو، مسلمانو ترٛوو، تہٕ باقین تہِ ہیوٚک نہٕ ہیٚچھنٲیِتھ کِہیٖنۍ۔ نتیٖجتاً امیُک بُرٕ اثر پیوٚو اَسے پٮ۪ٹھ۔ اگر اسہِ حسینیت سمجھمٕژ آسہِ ہا، فلسطینُک مسلہٕ آسہِ ہا نہٕ آزٕ کینٛہہ۔ اگر اسہِ حسینیت حقیٖقتاً سمجھمٕژ تہٕ تتھ پٮ۪ٹھ عمل کٔرمٕژ آسہِ ہا، قطعاً آسہِ ہا نہٕ فلسطینُک مسلہٕ، قطعاً آسہِ ہا نہٕ۔ امام حسینن کیازِ کوٚڑ علی اصغر؟ تاکہِ آیندٕکۍ علی اصغر بچن۔ امی خٲطرٕ اوس نا، بیٚیہِ کَمہِ خٲطرٕ اوس؟ آیندٕ گژھِ نہٕ بیٚیہِ قتل علی اصغر کینٛہہ۔ اسہِ وٕچھ أتھۍ فلسطینس منٛز یا باقین دُنیا کٮ۪ن باقین کوٗنن منٛز کۭتیاہ شریعتِن قتل گژھان۔ پتہٕ کیٛاہ کوٚر اسہِ؟ کِہیٖنۍ۔ مگر ییٚمہِ ساتہٕ محرم یِیہِ، یُتھُے ذِکرِ جناب علی اصغر علیہ السلام گژھِ، أسۍ وَدو سٲری۔ نہ، یہِ گوٚو واریاہ بوٚڑ ظُلُم۔ أمۍ شریعتن کیٛاہ اوس کوٚرمُت؟ مگر پانس برونٛٹھ کَنہِ وٕچھ اَسہِ شریعتن ماران۔ پانس برونٛٹھ کَنہِ۔ اَسہِ وٕچھ اکھ سۄ یزیدی لشکر دُنیاہس منٛز نموٗدار گژھان، یۄس برابر تی کران چھِ، یہِ کربلاہس منٛز عمر سعد نہِ لشکرِ کوٚر۔ برابر سۄے بے رحمی۔ ٲدۍ آو اکھ کلپ، اگر وٕچھمٕژ آسیو تۄہہِ۔ رشی کِس، ماسکو کِس ایئرپورٹس پٮ۪ٹھ اوس یہوٗدۍ اکھ۔ تتھ کلپہِ ٲس یِہوٚے۔ تتہِ اوس ایرٲنۍ لۄکُٹ بچہٕ اکھ۔ تٔمۍ تُل سُہ کلہٕ کِنۍ ٹھوسُن پتھر۔ أمۍ کیٛاہ اوس کوٚرمُت؟ ہُہ جنگ اوس کپٲرۍ چلان؟ ایرانس تہٕ اسرائیلس۔ یہِ چھُ روٗس۔ اتہِ چھُ ایئرپورٹ۔ خوب، امہِ نسلُک چھُ اکھ لۄکُٹ بچہٕ۔ یہِ تُلُن تھوٚد، کلہٕ کِنۍ دیُتُن پتھر تہٕ دب کوٚڑنس۔ بٔڑ مۄہنی۔ یہِ چھُنہ برابر سُے ہُرمُلہٕ، ییٚمۍ ترُشاخل تیٖر لوے أکِس شُرِس۔ امام حسین چھُنہٕ یژھان ہُرمُل گژھِ دُبارٕ پٲدٕ گژھُن۔ امام حسین چھُنہٕ یژھان۔ مگر ییٚمہِ ساتہٕ حسینی لشکر بیٖٹھ اندر خیمہٕ گاہ، مٲدان کمو روٚٹ؟ یزیدی لشکر۔ 60,000 لُکن کوٚرُکھ قتل، 20,000 شُرۍ مٲرِکھ تتھ منٛز۔ نرِ زنٛگہٕ ژٔٹۍ ژٔٹۍ چھِ سٲری۔ شُرٮ۪ن چھِ تِم، یِمن نہٕ زٕ زنٛگے چھِ کُنہِ۔ بچہٕ چھُ لۄکُٹ، 2 وُہُر، 3 وُہُر، 4 وُہُر، أمِس ژَچَکھ دۄنوَے زنٛگہٕ، أمِس چھِنہ بُتھِ زندگی، کیٛاہ کَرِ وۄنۍ؟ أمۍ کُس خطا چھُ کوٚرمُت؟ یِمن نِش مکتب اوس، تِمو کٔر ژھۄپہٕ۔ ییٚمہِ ساتہٕ ژھۄپہٕ گٔے، دُشمنس میوٗل۔ اگر مسلمانو سید الشہداء علیہ الصلوۃ والسلام سٕنٛز کتھ بوٗزمٕژ آسہِ ہا، عمر سعد کرِ ہا نہٕ جُرأت کربلاہس منٛز یِنس کِہیٖنۍ۔ اگر مسلمانو یٲری کٔرمٕژ آسہِ ہا سید الشہداہس، یزید کرِ ہا نہٕ جُرأت امام حسین مارنس کِہیٖنۍ۔ ییٚمہِ ساتہٕ مسلمان ژھۄپہٕ کٔرِتھ بیٖٹھۍ، ہُمو لوٚب مٲدان۔ یِتھے کٔنۍ آز ییٖتیٛاہ مسلمان ٲسِتھ أکِس مسلمان مُلکس پٮ۪ٹھ کوٚرُکھ ظُلُم۔ کٔمۍ؟ کٔژو تام کرورو نفرس تِہنٛز آبٲدی کُلن تِژٕے، تَمہِ علاوٕ چھِنہٕ تِم کِہیٖنۍ۔ تِمو کوٚر ظُلُم، سٲری بیٖٹھۍ ژھۄپہٕ کٔرِتھ، ہُمِس میوٗل جُرأت۔ بیٚیہِ ما گوٚو کِہیٖنۍ؟ اگر یِم سٲری مسلمان یکجاہ روٗزِتھ اِستادٕ وۄتھن، دُشمن کِتھ کٔنۍ کرِ یِمن پٮ۪ٹھ حملہٕ؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم لوٚڑ گۄڈٕنیُک جنگ بدر۔ کۭتیاہ نفر ٲسِس؟ 313۔ تِمن منٛز ٲسۍ کٔژ تانٮ۪ن گُرۍ، کۭتۍ تانٮ۪ن ٲسۍ اوٗنٹ۔ تِم ٲسۍ نہٕ درٛامٕتۍ جنگ کرنہِ کینٛہہ، اَڑٮ۪ن ٲس نہٕ شمشیر تہِ کِہیٖنۍ۔ جنگ کوٚرُکھ، زیوٗنُکھ۔ کثرت چھنہٕ، وحدت چھِ مُہِم۔ آز چھِ أسۍ تقریباً منٛز 2 ارب مسلمان۔ مسلمان مُلکس پٮ۪ٹھ کوٚرُکھ حملہٕ، کٲنٛسہِ ہیوٚک نہٕ کِہیٖنۍ کٔرِتھ۔ پگاہ گژھِ بیٚیِس مسلمان مُلکس پٮ۪ٹھ حملہٕ، کٲنٛسہِ ہیوٚک نہٕ کِہیٖنۍ کٔرِتھ۔ دُشمن چھُ پرٛٮ۪تھ طرفہٕ یہِ اُمت مسلمہ ختم وٕنکٮ۪س کران، بڑٕ آرام سان، آرام سان کران۔ بیٚیہِ چھِ أسی ونان، أسی چھِ ونان، بجایہِ کہِ أسۍ بیٚہمو، اکھ پوزیشن رٹو، دفاع کرو، أسی چھِ ونان، ہے، ایرانس کیازِ چھُ اسرائیلس سۭتۍ زورٕ جنگ رٹُن؟ خب، ایرانس خطا کیٛاہ چھُ؟ ایرانس چھُ خطا یہِ کہِ سُہ چھُ پکناوان تعلیم سید و، یِہوٚے چھُس خطا۔ ایرانس چھُ خطا یہِ کہِ رسول اکرم صلی اللہ علیہ وآلہ وسلم چھُ فرماوان کہِ اگر کُنہِ جایہِ مظلوم واقعہ کانٛہہ گژھِ، ظُلم یی کٲنٛسہِ کرنہٕ، سُہ دِیو فریاد، تٔمِس گٔژھۍزیو یٲری کرنہِ۔ ایرانس چھُ خطا یہِ کہِ وصیت چھُ کران امیر المومنین علیہ الصلوۃ والسلام پننِس فرزندن امام حسن و امام حسین علیہ السلام، پتہٕ چھُکھ ونان، یہِ واتنٲیزیو سارنٕے۔ تتھ منٛز کیٛاہ چھُ؟ ظٲلمن مُقابلس منٛز روٗزیو کھڑا، مظلوٗمن روٗزیو یٲری کران۔ گوٚو، یہِ چھُ خطا۔ علی علیہ السلام کُس چھُ؟ علی علیہ السلام چھُ ژوٗرِم خلیفہٕ تمام مُسلمانن۔ گوٚو، اگر یہِ کتھ ونان چھُ، یہِ کتھ چھِ مانٕنۍ سارنٕے مُسلمان۔ پیغمبر چھُ سارنٕے مُسلمانن ہُنٛد۔ پیغمبر تہِ چھُ فرماوان، قرآن چھُ ونان، "کنتم خیر امہ"، تُہۍ چھِو بہتریٖن اُمت۔ کیٛازِ؟ "تأمرون بالمعروف وتنہون عن المنکر"، تُہۍ چھِو امر بالمعروف و نہی عن المنکر کران۔ امام حسین چھُ ونان، بہٕ ہسا درٛاس، "انما خرجت لطلب الاصلاح فی امت جدی، ارید ان آمر بالمعروف و انہی عن المنکر"۔ بہٕ درٛاس امر بالمعروف و نہی عن المنکر کرنہِ۔ امر بالمعروف و نہی عن المنکر چھُ ییٚمہِ ساتہٕ منکرات تتھ درجس پٮ۪ٹھ واتن کہِ یِم ہٮ۪کن نہٕ موعظو سۭتۍ ختم گٔژھِتھ، یِم ہٮ۪کن نہٕ نصیحتو سۭتۍ ختم گٔژھِتھ، تیٚلہِ چھُ تۄہہِ جنگ کرُن۔ یہِ اسرائیل منکر، یہِ ووت تیوٗت، شامس پٮ۪ٹھ تہِ حملہٕ، یمنس پٮ۪ٹھ تہِ حملہٕ، ییٚمِس ییٚتنَس، لبنانس پٮ۪ٹھ، ییٚمِس ییٚتنَس خۄش کران، تتنَس چھُ یہِ حملہٕ کران۔ یہِ چھُنہٕ کٲنٛسہِ ہُنٛد بوزان، لہذا أمِس لگن نہٕ واز کینٛہہ، أمِس لگن نہٕ نصیحت کینٛہہ، أمِس سۭتۍ یی نہٕ پیٖس ٹرٛیٖٹی کرنہٕ کینٛہہ، أمِس سۭتۍ یی نہٕ کتھ باتھ کرنہٕ کینٛہہ۔ أمِس سۭتۍ کیٛاہ چھُ کرُن؟ جنگ۔ کرُن کمن چھُ؟ یِم مانان قرآنس چھِ، "کنتم خیر امہ"، اگر تُہۍ بہتریٖن اُمت چھِو، بسم اللہ، ؤتھِو۔ اگر تۄہہِ اتھ پٮ۪ٹھ ایمان چھُو، تۄہہِ وٕچھِو اسرائیل چھُ طاقتور، یہِ ہیٚکہِ اَسہِ خراب کٔرِتھ، یہِ ہیٚکہِ اَسہِ برباد کٔرِتھ۔ تۄہہِ تُلوٕ ایمان پٮ۪ٹھ اَتھٕ تہٕ بیٖٹھِو أکِس طرفس۔ ہُم اصحاب الاخدودُک حق کُس چھُو تۄہہِ پرنُن؟ تۄہہِ کِتھ کٔنۍ چھُو یہِ پرنُک حق؟ تِمن تہِ ٲس نا یِہوٚے، تِمن اوس تُہنٛدِ کھۄتہٕ بہتریٖن چیٖز کہِ اگر تِم تُلہن، تِمن رٹہِ ہا نہٕ کٕہٕنۍ، کم سے کم زِندٕ روزہن۔ تۄہہِ چھُو یورٕ، تُہۍ ہیٚکِو توتہِ 10نٕے دۄہن، رٮ۪تسٕے مُقابلہٕ کٔرِتھ، اگر مٔرِو تہِ عزتُک موت مٔرِو، مگر تۄہہِ کٔرٕو ذلت قبوٗل، پانہٕ روٗدِو اَکہِ طرفہٕ۔ دوٚپُو، وۄنۍ یُس لوٚگمُت چھُ برونٛٹھ کنہِ، وٕڈٲیِن وۄنۍ أمۍ سٕے۔ یہِ کُس اسلام گوٚو؟ یہِ کُس طریٖقے صحابہ کرام گوٚو؟ کمو اصحابو کٔر ذلت قبوٗل؟ تِمے کٔژ تانۍ ہتھ، اورٕ ٲسۍ 50,000 آسان، یورٕ اوس 150 آسان، تِم ٲسۍ تِمن مُقابل نیران۔ تِمن ٲس تعداد حساب آسان پتہ، أسۍ زینو نہٕ یہِ جنگ، مگر دپان ٲسۍ، نہ، گرِ بیہنہٕ کھۄتہٕ چھُ بہتر مٲدانس منٛز مرُن جان، أسۍ کیازِ بیہمو گرِ؟ تۄہہِ وٕچھوُن اکھ مُلک، أمِس چھُ نیوٗک ہتھیار، یہِ چھُ پرٛٮ۪تھ کُنہِ جایہِ حملہٕ کران، تۄہہِ دوٚپوُ، أسۍ بچاوو پنُن پان، أمِس سۭتۍ کرو نہٕ أسۍ کانٛہہ جنگ ونگ کِہیٖنۍ۔ ییٚلہِ کہِ اگر تُہۍ سٲری سٔمِو، بقولِ امام خمینی رضوان اللہ تعالیٰ علیہ، آبہٕ بالٹیٖن تُلِو، یہِ گژھِ تٔتھۍ سۭتۍ یِرٕ۔ یہِ چھُنہٕ تیوٗت بوٚڑ کِہیٖنۍ۔ وۄنۍ یُس بُتھِ لوٚگ، کم سے کم وۄنۍ کٔرِو أمۍ سٕے حمایت۔ دوٚپُس، ژٕ لوٚگُکھ وۄنۍ بُتھِ، چلو، أسۍ چھی ژےٚ پتہٕ، کینٛہہ دِموے نہٕ، مگر حمایت چھی کران۔ تَتھ چھُو تُہۍ أمِس تہِ وَنان، أمِس چھِ وَنان، نہ، یہِ گژھِ نہٕ نیوٗکلیَر ہتھیار بَناوُن کینٛہہ، کیٛازِ یہِ چھُ ریٖجنَس خٲطرٕ خطرٕ۔ کَمہِ خٲطرٕ چھُ یہِ خطرٕ؟ کیٛاہ سا مُسلمانَن چھُ عزت تہٕ آبروٗ دِوان۔ تُہۍ وٕچھِو، ذہنیت کوٚت واتنٲوٕکھ، ذہنیت۔ آز تہِ چھُ وٕنکیٚس یِوان وَننہٕ، نہ، یہوٗدۍ تہٕ شیعہ چھِ یِکوَٹَے، یِم چھِ یِکوَٹَے، یوٗت گٔژھِتھ تہِ۔ یہوٗدۍ تہٕ شیعہ چھِ، یِم چھِ دۄشوَے اِسلامَس خٲطرٕ مُضرٕے۔ اگر یِم پانہٕ ؤنۍ مارَن، اِسلام گژھِ آزاد۔ کُس اِسلام گژھِ آزاد؟ مسجدِ منٛز پٔرِو ژور رکٲژ، امام بارن منٛز پٔرِو مرثی، نٮ۪بر اگر کینٛہہ گوٚو، کتھ کٔرۍزیو نہٕ۔ یہِ اسلام اوس پرٛٮ۪تھ وقتہٕ آزاد، یہِ اوس یزیٖدس تہِ۔ یہِ کٔمِس اوس نہٕ؟ تُہۍ اگر تاریخ اسلامٕچ پٔرِو، یِم تہِ ظٲلِم حٲکِم آے تاریخ اسلامس منٛز تہٕ پانس تھووُکھ خلیفۃ الرسول ناو، تِمو کٔرۍ تیٖتۍ غلط کار، مگر امام جماعت تہِ ٲسۍ تِمے، امام جمعہ تہِ ٲسۍ تِمے، واز تہِ ٲسۍ تِمے پران۔ ابن زیاد، سُہ اوس کوفس منٛز پرناوان نماز لُکن۔ تٔمۍ ییٚلہِ گۄڈٕنیُک تقریر کوٚرُن، سُہ کوٚرُن ممبرِ رسولس پٮ۪ٹھ۔ تٔمِس ٲس عبا قبا لٲگِتھ، بیٚیہِ اوس دستار لٲگِتھ۔ دوٚپنکھ، دارالعمارس منٛز نمازِ گوٚو ژیر، مےٚ ؤنۍتو قبلہٕ کپٲرۍ چھُ، بہٕ پرٕ ہا نماز۔ گوٚو، اگر یہِ اسلام چھُ تہٕ یہِ چھُنہٕ مسلے کانٛہہ۔ مسلہٕ چھُ ہُہ، یِمن پٮ۪ٹھ خۄدا ودان چھُ کہِ مےٚ ٲسۍ یہِ جماعت، یِمو کوٚر مرُن قبوٗل، ایمان ترٛاوُن کوٚرُکھ نہٕ قبوٗل۔ خۄداوندِ مُتعال تھٲیِن رہبر معظمس، کٔرِن طوٗلِ عمر عطا، خۄدا تھٲینس پرٛٮ۪تھ شرٕ نِش محفوٗظ۔ امہِ مکتبُک اکھ شٲگِرد، ییٚمۍ ووٚن، اسہِ چھُ مرُن قبوٗل، مِٹُن قبوٗل، مگر ذلت چھنہٕ قبوٗل کینٛہہ۔ استقامت یتھ ونان چھِنہ، استقامت، یُس أسۍ ونان چھِنہ، صبر سید و صبر حسین، صبر جناب زینب کبریٰ، سُہ گوٚو یِہوٚے۔ سُہ گوٚو نہٕ یہِ کہِ ظُلُم، وَلہٕ سا دِ چپاتھ، وَلہٕ وۄنۍ کیٛاہ کَرٕ، دِ سا بیٚیِس، ترٛاو بیٚیِس بُتھِ لَبہِ تہِ، نہ۔ کانٛہہ یی اورٕ اَسہِ کَرِ، نہ، وۄنۍ چھُنہٕ اَسہِ کِہیٖنۍ کَرُن، کیٛازِ أسۍ چھِ صبر، نہ۔ صبر گوٚو کُنہِ چیٖزَس پٮ۪ٹھ ڈٔٹِتھ روزُن۔ ڈٔٹِتھ روٗدۍ، بَہہِ دۄہہِ گوٚو حریٖف پانَے مجبوٗر کہِ وۄنۍ دیٖتو اَسہِ اَکھ ایسکیپا اَکھ، تھوڑا گوٚژھ وۄنۍ عزت اَسہِ بَچُن، کیٛازِ أسۍ چھِ ٹھیکہٕ در ییٚمہِ دُنیہٕکۍ، اَسہِ چھُ ووٚنمُت دُنیاہَس اَسہِ وغٲر گژھِ نہٕ ییٚتہِ کِہیٖنۍ۔ أمۍ لۄکٕٹۍ مُلکَن یُس اَسہِ دُنیاہَس منٛز دوٚپ، ہے، أمِس چھُنہٕ کِہیٖنۍ، یہِ چھُ ہُہ، یہِ چھُ ٹیررسٹ مُلک، یہِ چھُ ٹیررزمَس سپانسر کران، یہِ أمِس خلاف کوٚر جنگ۔ أمِس خلاف اکھ ضدِ انقلٲبۍ چھُ اکھ نفر، سُہ اوس BBCیَس پٮ۪ٹھ تحلیٖل ونان۔ دوٚپنکھ، مےٚ ؤنۍتو تُہۍ، کُس رجیٖم چھُو تُہۍ دَپان یہِ ہیٚژٕن ختم گژھٕنۍ؟ تُہۍ چھِو نیٚبرٕ پروپیگنڈا کران، یہِ نظامِ ولایتِ فقیہ ہسا مۄکلیو۔ کُس؟ یُس دۄن مُلکن سۭتۍ اکے وقتہٕ لڑان چھُ، اکھ سپر پاورس سۭتۍ، بیٚیہِ چھُ اتھ منطقس منٛز، اتھ علاقس منٛز ساروی کھۄتہٕ پاورفل مُلک اسرائیل، یُس تٔمِس سۭتۍ لڑان چھُ تہٕ سُہ کوٚرُن مجبوٗر نس رگڑاونس۔ تُہۍ چھِو یہِ ونان یہِ مۄکلیو؟ یہِ لُکن ہے دھوکہٕ چھِو دِوان، دھوکہٕ کیٛاہ چھِوکھ دِوان؟ تُہۍ گٔژھِو، خۄدا کٔرنو نصیٖب مےٚ سان 14 معصوٗمن ہٕنٛز زیارت، پتہٕ گٔژھِو تُہۍ یتھ قومس منٛز، ایرٲنۍ قومس منٛز، یِمن دٔپِو تُہۍ، تُہۍ کتہِ ہیٚچھان یہِ؟ اسرائیلس مُقابلہٕ کھڑا گژھُن، اسرائیلس چھُ نیوکلیئر ہتھیار، اگر اکھ ہتھیار ترٛایہِ، کار ختم۔ مگر تُہۍ ہٹییِو نہٕ پتھ کِہیٖنۍ۔ امریکہ ووت ڈائریکٹلی جنگ کرنہِ، تُہۍ ہٹییِو نہٕ پتھ کِہیٖنۍ۔ تۄہہِ چھو پتہ، تۄہہِ چھُو أنٛدۍ أنٛدۍ ؤلۍمٕتۍ امریکہ، بیسہٕ چھِ امریکہٕچ، یہِ ہیٚکہِ أکِس گنٹس منٛز طوٗفان تُلِتھ اَتہِ۔ تُہۍ ہٹییِو نہٕ، تۄہہِ دِتِو ییٖتیٛاہ شہیٖد، ییٖتیٛاہ عظیٖم نفر گٔے تۄہہِ شہیٖد، تُہۍ ہٹییِو نہٕ، درس کتہِ لوٚبوٕ؟ یِہُنٛد چھُ اَکوے جواب، امام حسین مرثی۔ رہبرس کٔرِو سوال، امام خمینیَس کٔرِو سوال، یِمن کمانڈرن کٔرِو سوال، یِمن لُکن کٔرِو سوال، تتہِ ونن یِہوٚے مکتبِ سید و۔ یہِ چھُ معاشرٕ حسینی۔ دشمن اوس یژھان، اکھ کرن بہٕ یہِ ہتھیارو سۭتۍ ختم، یِم أمِس سٹرنگتھ چھِ، سۄ مۄکلاو، بیٚیہِ تُلس أنٛدرٕ فساد۔ تَتھ گوٚو بالکل اُلٹہٕ۔ أنٛدرٕ یُس یِمن پانہٕ ؤنۍ اوس، تِم گٔے مُتحد۔ یُس یِمن وۄنۍ ہتھیار اوس، سُہ اوس نہٕ دُشمنس پتہ، یہِ کیٛاہ بلاے چھےٚ۔ 12 دۄہن، تِمو دوٚپ، 6 رٮ۪تن چھِ أسۍ لڑان، پرواے چھُنہٕ کینٛہہ، اگر تُہۍ 6 رٮ۪تن ہیٚکِو روٗزِتھ۔ سورُے برٛم مۄکلووُکھ۔ امام حسین علیہ الصلوۃ والسلامن ییٚمہِ ساتہٕ یزیدس مُقابلہٕ اِستاد روٗد، یُس سُہ یزید سُنٛد دبدبہٕ اوس نا، سُہ گوٚو سورُے ختم۔ ایران ییٚلہِ اسرائیلس مُقابلہٕ کھڑا روٗد، جُکیو نہٕ، اسرائیلُک برٛم مۄکلو۔ وۄنۍ ہیٚکہِ تتھ معموٗلی۔ حضرت رہبر معظم حضرت جناب عباس علیہ الصلوۃ والسلام بلند صلوات۔ یہِ چھُ اتھ اسلامس طاقت۔ چھُ اتھ اسلام۔ تُہۍ اگر رہبر معظم سٕنٛز تقریر بوٗزِو، چھُنہٕ کُنہِ جایہِ ونان، "اَسہِ چھُ بدل کینٛہہ۔" اسلام، یِہوٚے قرآن، یِہوٚے دیٖن، یِمے سُنت رسول اکرم صلی اللہ علیہ وسلم، یِہوٚے شجاعت امیر المومنین، یِہوٚے استقامت سید الشہداء۔ یہِ استقامت چھِ أکِس قومس یوٗتاہ مضبوٗط بناوان کہِ دُنیا اگر تٔمِس خلاف کھڑا گژھِ، سُہ چھُنہٕ جُکان۔ یہِ چھا خاص ایران خٲطرٕ یوت؟ یہِ نُسخہٕ چھا خاص ایران خٲطرٕ یوت؟ نہ، یہِ چھُ پرٛٮ۪تھ أکِس قومس خٲطرٕ۔ مسلہٕ چھُ یہِ کہِ ایرانن اپنوو، اسہِ اپنوو نہٕ۔ یِژٕے یٲژ چھِ فرق، یِژٕے یٲژ چھِ فرق۔ سۄ نیوز اینکر وٕچھوُن تۄہہِ، بالآخرے زنان چھِ، زنان چھُ اکھ احساسٲتی غلبہٕ۔ مرد ییٚتہِ ژلن، زنان کتہِ روزِ تتہِ؟ ہو، اٹیک گوٚو، سۄ آیہِ واپس نیوز وۄنۍ۔ ہو، یہِ کور آیہِ؟ یہِ ما آیہِ کُنہِ جایہِ سیف ایریاہس منٛز؟ یہِ آیہِ تٔتھۍ جایہِ واپس یتھ کینٛہہ منٹ برونٛٹھ یا کینٛہہ سیکنڈ برونٛٹھ بم گٔے۔ مُمکِن چھُ وٕنکیٚس تہِ گژھِ، یعنی بیٚیہِ آیہِ قتل گاہسٕے منٛز۔ مگر شجاعت وٕچھِو تُہۍ۔ کمٕے، تٔمۍ سٕنٛدِس بٕتھِس پٮ۪ٹھ اوس نہٕ کُنہِ جایہِ خوفٕے کہِ مےٚ چھُ مَرُن۔ کُنے جایہِ نہٕ۔ یہِ قوم چھُنہٕ ہنٛگ تہٕ منٛگ پٲدٕ گژھان، اَتھ چھِ پرؤرِش گژھان۔ أسۍ ییٚلہِ یِمن ایران ٲسۍ آسان، پتہٕ ٲسۍ یِمن پرٛژھان، دوٚپمَس، "ہے، تۄہہِ کوٚروٕ یَتھ 8 ؤرِین جنگن منٛز واریاہ چیٖز۔" تِم ٲسۍ دَپان، "اَسہِ کٔرۍ واریاہ چیٖز۔" پتہٕ آیہِ تِم، تِم گٔے پتہٕ مِلٹری منٛز، کٔر تِمو ٹریننگ پتہٕ۔ تِم ٲسۍ وَنان، "یہِ اَسہِ کوٚر، آز اگر أسۍ تہِ سونٛچان چھِ، أسۍ دَپان، یہِ چھُ نامُمکِن، یہِ ہٮ۪کو کٔرِتھ۔ یہِ ہیٚکہِ نہٕ گٔژھِتھ، کانٛہہ آرمی ہیٚکہِ نہٕ یِتھ کٔنۍ کٔرِتھ کینٛہہ۔" أسۍ ٲسۍ یِمن پرٛژھان، "خب، تیٚلہِ کِتھ کٔنۍ کوٚروٕ تۄہہِ؟" "ما، اَسہِ چھَنہٕ پَیی۔" "کران کیٛاہ ٲسِو؟" دوٚپُکھ، "ییٚلہِ اَسہِ آسُن اوس گژھان وۄنۍ جنگس، فرنٹس پٮ۪ٹھ ییٚلہِ گژھُن آسان دُشمنس مُقابلہٕ، أسۍ ٲسۍ اکھ پران دعایہِ کُمیل، خب، بیٚیہِ ٲسۍ کران مرثی، بیٚیہِ ٲسۍ آسان ودان سیدو، توسل ٲسۍ کران حضرت زہراہس۔ بس یُتُے اوس اَسہِ۔ تَمہِ پتہٕ ٲسۍ أسۍ نیران۔ یہِ ایران تہٕ عراق جنگ اوس نہٕ یہِ کینٛہہ، یہِ اوس اَکہِ طرفہٕ دُنیا، بیٚیہِ طرفہٕ اوس ایران۔ تَمہِ پتہٕ ٲسۍ أسۍ نیران دُنیاہَس سۭتۍ لڑنہٕ خٲطرٕ۔ کٔمۍ سٕنٛدِس مدتس پٮ۪ٹھ؟ سیدو۔ أسۍ ٲسۍ فتح یِوان کٔرِتھ سورُے۔ آز یِم ساینٹسٹ وٕچھان چھُکھ، آز یِم کمانڈر تُہۍ وٕچھان چھُکھ، یِم چھِ تِمے یِم راتھ سپٲہی ٲسۍ۔ قاسم سلیمانی، سُہ کیٛاہ اوس؟ معموٗلی اکھ سپاہ۔ پتہٕ کوٚت ووت؟ یِم اکثر یِم تُہۍ ساینٹسٹ، یِم شہیٖد آیہِ کرنہٕ، یِمن اگر تُہۍ بیک گراوُنٛڈ کٔڑِو، یِم چھِ یِمنٕے ہِنٛدۍ۔ گوٚو، اتھ مکتبس منٛز یُس یہِ امام صادق علیہ السلام فرماوان چھُ کہِ تُہۍ بٔنِو سٲنۍ یاور، تُہۍ بٔنِو سٲنۍ یٲری کرن وٲلۍ، اتھ مکتبس منٛز چھُ سُہ چیٖز یُس اسہِ تیوٗتاہ بُلند بناوان چھُ کہِ أسۍ چھِ ہٮ۪کان دیٖنِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس یٲری کٔرِتھ۔ مگر اکوے چیٖز چھُ یہِ کہِ اسہِ گژھِ پتہ آسٕنۍ أسۍ کوٚت اژان چھِ۔ اے کاش اسہِ پتہ آسہِ ہا، اے کاش اسہِ پتہ آسہِ ہا۔ یہِ امام بار چھِ أسۍ سارنٕے جاین بناوان، چھِنا؟ یہِ امام بار۔ أسۍ چھِ کُنہِ جایہِ بستی بسان، پتہٕ چھِ دپان أسۍ، اکھ بناوو أسۍ مسجد۔ بیٚیہِ چوٗنٛکہِ أسۍ چھِ پیروکارِ امیر المومنین، أسۍ چھِ اکھ خاص عمل کران، یِمن اہلِ بیتن پٮ۪ٹھ ظُلم گوٚو، أسۍ چھِ سُہ پھِران، سۄ چھِ یاد کران۔ أتھۍ تناظرس منٛز أسۍ چھِ تتھ خٲطرٕ اکھ جاے تہِ بناوان۔ امام بار کیٛاہ چھُ؟ تربیت گاہ۔ امام بار کیٛاہ چھُ؟ یِتھ کٔنۍ امام خمینی رضوان اللہ تعالیٰ چھُ فرماوان، مسجد چھِ سنگر۔ اَمہِ پٮ۪ٹھ کٔرِو تُہۍ پننٮ۪ن عقٲیدن دِفاع تہِ تہٕ پننِس دُشمنس پٮ۪ٹھ کٔرِو حملہٕ تہِ۔ یہِ چھُ سنگر۔ یُس یہِ امام بار چھُ، یہِ چھُ حسینیتٕچ درسگاہ۔ یُس یہِ قوم بناوُن چھُنہ، سُہ چھُ بنان یِمنٕے جاین۔ یُتھ یہِ قوم نِڈر، بہادُر، شُجاع، مؤمن، باعمل، یہِ قوم چھُ، یہِ چھُ بنان یِمنٕے امام بارن منٛز۔ تہٕ یَتھ امام بارس چھِ اہمیت۔ بقولِ اکھ مرجع تقلید کہِ ییٚلہِ تُہۍ گژھان ٲسِو امام بارن منٛز، تُہۍ مہ ٲسِو زانان تُہۍ چھِو أکِس جایہِ، أکِس بِلڈِنٛگ منٛز۔ تُہۍ ٲسِو پنُن پان دپان، أسۍ چھِ کربلہٕچہِ سرزمیٖن پٮ۪ٹھ۔ امام بارس چھِ یہِ اہمیت۔ یہِ بنووُکھ اَسہِ، سٲنِس کلچرس منٛز آو یہِ کہِ ییٚتہِ نَس ہسا چھُ سُہ چیٖز، ییٚتہِ نَس اَسہِ حسینی معاشرٕچ تعمیٖر کرٕنۍ چھِ۔ تہٕ بہتریٖن فصل چھُ یِہوٚے، بہتریٖن موسم چھُ محرم الحرام، یُس مخصوٗص چھُ ذِکرِ سید الشہداء۔ مظلوم کربلا امام حسین علیہ السلام والسلام بلند اکھ صلوات۔ اللهم صل على محمد۔ برابر سٕنٛدِ صحت سلامتی باپتھ، أمِس روز روز عزت بدنہٕ باپتھ بلند اکھ صلوات۔ اللهم صل على محمد۔ چلیا کِنہٕ أسۍ پکناوو یِتھَے کٔنۍ؟ یہِ پکیا کِنہٕ أسۍ پکناوو یِتھَے کٔنۍ؟ پٔرِو بیٛاکھ اکھ بُلند صلوات۔ پاک بُلند اکھ صلوات۔ ہدیہ امام زمان عجل اللہ تعالی فرجہ بُلند اکھ صلوات۔ خلاصہ کلام اگر أسۍ یہِ کرو کہ یا دعبل ارسل حسین، دعبل کُس چھُ؟ اکھ ذٲکِر۔ دعبل کُس چھُ؟ اکھ مرثی خوان، اکھ مصیبت ونن وول۔ أمِس چھُ امام حسین فرماوان کہِ ژٕ چھُکھ، امام صادق علیہ السلام فرماوان کہِ ژٕ چھُکھ نُمایندٕ تمہِ طبقُک یِم طوٗلِ تاریٖخ روزن ذِکرِ سید الشہداء کران تہٕ کرناوان۔ چانہِ دٔسۍ دِمہٕ بہٕ تمام تاریٖخ کٮ۪ن عزادارن یہِ پیغام کہِ ذِکرِ حسین روٗزِو کران ییٖتِس کالس تُہۍ زِندٕ چھِو۔ تہٕ یہِ ذِکرِ حسین چھَنہٕ فقط ذِکرِ حسین کینٛہہ، بلکہِ چھِ یہِ اہلِ بیتن یٲری کرٕنۍ۔ تہٕ اہلِ بیتن یُس غم اوس، سُہ اوس یہِ کہِ یُس سماج، یُس اُمت رسول اکرم صلی اللہ علیہ وآلہ وسلمو قٲیِم کٔر، سُہ آیہِ بِکھراونہٕ۔ یہِ اوس تِمن ساروی کھۄتہٕ بوٚڑ غم۔ تہٕ سُہ سماج ٲسۍ یِم یژھان واپس بناوُن۔ تہٕ تۄہہِ عزادارن چھِ سۄے کٲم۔ اگر أسۍ اتھ منٛز کامیاب گٔے، اسہِ چھُ مٲلِک سیدو۔ آ، مُشکِل چھِ، خطرات چھِ، تتھ ہٮ۪کو نہٕ أسۍ أچھ ؤٹِتھ کینٛہہ۔ مگر تتنس کیٛاہ چھُ؟ استقامت، صبر۔ یُس کار امام حسینن کربلاہس منٛز کوٚر، یہِ چھُ اسہِ تاریٖخس تام، ییٖتِس کالس قیامت یی، تیٖتِس کالس چھُ اسہِ یہِ نسل در نسل پکناوُن۔ اتھ چھِ دوس تہِ، اتھ چھِ دُشمن تہِ۔ یِم دوس چھِ، تِم یِن، ییٚتنس ییٚتنس ذِکرِ سید الشہداء گژھِ، تِم یِن۔ یِم دُشمن چھِ، تِم یژھن یہِ ذِکر گٔژھ دۄہ کھۄتہٕ دۄہ ختم گژھٕنۍ۔ کُنہِ ساتہٕ چھُ یہِ دُشمن سُنٛد سٲزِش گژھِ ناکام، ییٚتہِ تُہۍ بِہِو۔ کُنہِ ساتہٕ چھِ یہِ دُشمن سٕنٛز سٲزِش گژھِ ناکام، ییٚلہِ تُہۍ نٮ۪بر کُن نیٖرِو۔ کُنہِ ساتہٕ چھُ یہِ دُشمن سٕنٛز سٲزِش گژھِ ناکام کہِ تۄہہِ چھُو دُشمنس مدِ مُقابلہٕ اِستادٕ روزُن۔ کُنہِ ساتہٕ چھُ یہِ کہِ دُشمن سٕنٛز سٲزِش گژھِ ناکام کہِ تۄہہِ پٮ۪ٹھ یی تیوٗتاہ ظُلُم کرنہٕ، تیوٗتاہ ظُلُم کرنہٕ کہِ ظُلُم باوجوٗد گژھِوٕ نہٕ تُہۍ یہِ وَتھ ترٛاوٕنۍ کینٛہہ۔ کُنہِ ساتہٕ چھُ یہِ کَرُن۔ مقصد کیٛاہ چھُ اَسہِ؟ یٲری کَرٕنۍ اہلِ بیتن، یٲری کَرٕنۍ اہلِ بیتن۔ دُعا کرو، خۄدایا، اَسہِ دیٖزِ توفیٖق، یہِ ییٖتِس کالس أسۍ زِندٕ چھِ، خۄدایا، اَسہِ دیٖزِ توفیٖق ذِکرِ حسین برپا کرنُک۔ خۄداوندا، اَسہِ دیٖزِ بحق امام حسین یہِ توفیٖق، أسۍ گٔژھۍ ذِکرِ حسینس پٮ۪ٹھ ہمیشہِ عمل پیرا روزٕنۍ۔ کربلا چھُنہٕ سہل چیٖز کینٛہہ۔ أسۍ کربلا پران چھِ، کربلا وٕچھان چھِ، یہِ چھُنہٕ سہل چیٖز کینٛہہ۔ لہذا ییٚلہِ اَمِچ ذِکر برونٛٹھ کُن کرو، اَتھ چھِ سختی سۭتۍ، اَتھ چھِ واریاہ سختی سۭتۍ۔ اَتھ چھُ کُنہِ ساتہٕ مال دیُن، کُنہِ ساتہٕ آبروٗ دیُن، کُنہِ ساتہٕ زُو دیُن، کُنہِ ساتہٕ ناموٗس دیُن۔ مگر کوٗشِش چھِ کرٕنۍ کہِ یہِ حقیٖقتِ عاشورہ گژھِ زِندٕ روزٕنۍ ہمیشہِ۔ اگر انشاءاللہ أسۍ اَتھ منٛز کامیاب گٔے، جناب زہرا سلام اللہ علیہا کرِ اَسہِ پگاہ شفاعت انشاءاللہ۔ کیازِ یتھ کربلاہس منٛز ساروی کھۄتہٕ زیادٕ یۄس عزادار چھِ، سۄ چھِ جناب زہرا سلام۔ علاوٕ بر جناب زہرا، علاوٕ بر جناب زہرا، حضرت زینب کبریٰ سلام اللہ علیہا، سۄ کرِ شفاعت۔ بہٕ کرٕ اکھ روایت ییٚتنَس از امیر المومنین، بیٚیہِ کرٕ زٕ ترٛےٚ کلمہٕ عرض تہٕ انشاءاللہ تُہنٛز زحمت کرو تمام۔ تقریباً عاشورہ برونٛٹھ 20 ؤری کم کینٛژھا چھُ اکھ سفرہ کران امیر المومنین علیہ السلام۔ پتہٕ چھِ گُزران سرزمینِ کربلا۔ رٮ۪وایت چھِ یِتھ کٔنۍ وَنان کہِ ییٚلہِ امیر المومنین اَتھ سرزمیٖن پٮ۪ٹھ واتان چھِ، یِم چھِ بیٚہان۔ پتہٕ چھِ زار زار ودان، شیرِ خدا أکِس سرزمیٖن پٮ۪ٹھ، أکِس بیابانس منٛز بِہُن، ییٚلہِ نہٕ تتھ بیابانس منٛز کِہیٖنۍ چھُ گوٚمُت، سُہ بیابان چھُ یِتھَے کٔنۍ، یِم چھِ زار زار ودان۔ یِم أنٛدۍ پٔکۍ چھِ، یِم چھِ تعجب کران کہِ ییٚتہِ کیٛاہ گوٚو، یہِ کیٛاہ دٔلیٖل گٔے۔ یِم چھِ خدمتِ مولا یِوان کہِ مولا، سون زُو لٔگنو فدا، تۄہہِ کینٛہہ خواب وٕچھوٕ یا کینٛہہ تیُتھ چھا، پیشن گویی چھا کُنِچ؟ مولا چھُ فرمان، نہ، تیٚلہِ کیٛاہ چھُو ودان؟ پتہٕ چھِ فرماوان، یہِ چھِ سۄ جاے ییٚتنَس تِہِنٛدۍ مرکب وسان، ناو چھِنہٕ وَنان کینٛہہ۔ یہِ چھِ، مطلب، بہٕ وَنہٕ پنٛنٮ۪ن الفاظن منٛز، یہِ چھِ سۄ جاے ییٚتنَس تِہِنٛدۍ خیمہٕ برپا گژھان۔ یہِ چھِ سۄ جاے ییٚتنَس تِہُنٛد خوٗن ہارنہٕ۔ یہِ چھِ سۄ جاے ییٚتنَس تِہُنٛد مقبرٕ بنہِ۔ ہُم چھِ حٲرتھ کران، مولا کم، کم؟ امیر المومنین چھُ خطاب کران زٔمیٖن، خوشا بحال اے سرزمیٖن، ژےٚ منٛز کم کم گژھن دفن، ژےٚ منٛز کم کم گژھن دفن۔ خدا بہتر زانان امیر المومنینس کیٛاہ آو اَتھِ، خدا بہتر زانان۔ یعنی اکھ پوٗرٕ کربلا ژھُن تٔمۍ ؤنِتھ أکِس پیٖنتِس منٛز، أکِس لحظس منٛز۔ ییٚلہِ تِم یِن، تِم ترٛاوَن بار ییٚتہِ۔ ییٚلہِ تِم یِن، تِم کَرَن خیمہٕ گاہ بَنہِ تِہُنٛد۔ ییٚلہِ تِم یِن، تِم نیرَن جنگ کَرنہِ ییٚتہِ، تِہُنٛد خوٗن پیٚیہِ۔ خدا بہتر زانان، خدا بہتر زانان۔ کِتھ کٔنۍ آسہِ، اصلاً 20 ؤری گوٚو تَمہِ پَتہٕ عاشوٗرا، کٔمِس گژھِ بروسہٕ؟ اگر امیر المومنین وَنہِ کہِ میٲنِس حسینَس یی ییٚتنَس سر جُدا کرنہٕ، یہِ کُس مانہِ؟ اگر امیر المومنین فرمایہِ، یہِ چھُ خیمہٕ گاہ حسینی، اَتھ یی لوٗٹھ کرنہٕ، یہِ کُس مانہِ؟ شاید اَمے چھِ کِناین وَنان، کِناین، اکھ جماعتھا گژھِ ییٚتنَس دفن، اکھ جماعتھا گژھِ ییٚتنَس مارٕ، اکھ جماعتھا۔ خوب، امیر المومنین چھِ زار زار ودان، زار۔ کینٛہہ چیٖز فرمٲیِن نہٕ کینٛہہ۔ یہِ ووٚننکھ نہٕ زینبس لاین ییٚتنَس۔ یہِ ووٚننکھ نہٕ۔ فقط ووٚننکھ یُتُے یوت۔ بہٕ کرس عرض، مولا، ییٚلہِ تُہۍ تتھ جایہِ وٲتمٕتۍ ٲسِو، تۄہہِ آسِوٕ نا سورُے بالکل آشکار گوٚمُت، تۄہہِ آسِوٕ سورُے برونٛٹھ کنہِ آمُت کہِ تۄہہِ فرموو، خیمہٕ لاگنُک فرموو، یِہِنٛدۍ بار ترٛاونُک فرموو، تۄہہِ فرموو یِم کرن جنگ، پتہٕ یی یِہُنٛد خوٗن ہارنہٕ۔ مگر تَمہِ پتہٕ کیٛاہ گژھِ، یہِ کیٛازِ ووٚنوٕ نہٕ؟ تَمہِ پتہٕ کیٛاہ گژھِ، یہِ کۄس ووٚنوٕ نہٕ؟ یہِ تَمہِ پتہٕ کیٛاہ گوٚو، سُہ ووٚن جناب زینبے۔ تَمہِ پتہٕ اگر أسۍ کربلا زینب سٕنٛدیو أچھو وٕچھو، أسۍ ہٮ۪کو پوٗرٕ کربلاہس نظر کٔرِتھ۔ کیٛازِ؟ خب، تَمہِ پتہٕ یہِ گوٚو، سُہ وٕچھ أکی۔ ییٚلہِ تٔمۍ تِم گرٛاوٕ کَرِ نا، دوٚپ، أکِس أکِس بٲیِس ووٚن، دوٚپُس، "تُہۍ درٛایِو۔" سٲری درٛایَس نا اَکہِ اَکہِ۔ یُس اکبر روٚچھمُت اوسُن، تٔمۍ سُنٛد بدن پارٕ پارٕ وٕچھُن۔ یُس قاسم اوس، 14ہِم زوٗن ٲس، سُہ تہِ وٕچھُن خوٗنس منٛز غلطان، سورُے وٕچھُن۔ ییٖتِس کالس سید الشہداء شہیٖد گوٚو، یہِ تہِ وٕچھُن۔ یہِ وٕچھ امام حسینن تہِ۔ اما یہِ امہِ پتہٕ گوٚو، سُہ وٕچھ فقط جناب زینب۔ استقامت جناب زینب کبریٰ، استقامت۔ زینب پرِ خطبہٕ، زینب کرِ تقریر، زینب ونہِ دشمنن خلاف کینٛہہ۔ سۭتۍ چھُس سید الشہداء، سۭتۍ چھُس ابوالفضل العباس۔ زینبس چھِ ستھ، زینبس چھِ سٲری، یہِ ہیٚکہِ کینٛہہ تہِ ؤنِتھ۔ مگر ییٚلہِ شامِ غریبا ووت، أمِس ما چھُ وۄنۍ کٕہٕنۍ؟ کٲم چھَس وۄنۍ ہُمہِ کھۄتہٕ سخ۔ اوٚتانۍ اوس حسین، اوٚتانۍ اوس عباس، اوٚتانۍ ٲسۍ یِم سٲری، وۄنۍ چھِ کُنُے زٔنی۔ وۄنۍ چھَس وصیت، یا زینب، مےٚ مارنَے ییٚتی، مگر یہِ حسین واتنٲوزٮ۪ن دُنیاہَس کہِ مےٚ مورُکھ بوے مظلوٗم، یہِ ؤنۍزِ دُنیاہَس۔ یہِ چھُ سٲری۔ یہِ ووٚنُن، پرٕ تھووُن نہٕ کینٛہہ، مگر کینٛہہ ساتھ پیٚیِس واریاہ سخ، کینٛہہ ساتھ پیٚیِس واریاہ سخ۔ خۄدا بہتر زانان، ییٚلہِ شامِ غریبا بیٖٹھمٕژ آسہِ بٲے سٕنٛدِس بدنس پٮ۪ٹھ۔ یۄس زینب تتنس بیٖٹھ تہٕ یۄس زینب تتہِ درٛاے، تتھ ٲس فرق۔ اما کمرس اوسُس خم گوٚمُت۔ یہِ کربلٕچ خاک ٲسٕن بُتھِس مٔژھمٕژ۔ شاید آسن اتھ بدنس ووٚنمُت، "میانہِ بایہِ کر آرام، گژھ دٮ۪دِ فاطمہ زہراہس نِش، بہٕ چھَس کُنی زٔنی، بہٕ یتھ گلی منٛز گژھٕ، بہٕ یتھ بازرس منٛز گژھٕ، بہٕ یتھ کوچس منٛز گژھٕ، تِمن ونہٕ، فرزندِ رسولِ خۄدا آو تشنہٕ مارنہٕ۔ تِمن ونہٕ، أمِس مورُکھ کۄچھِ پٮ۪ٹھ شُرِتُن اصغر۔ بہٕ ونہٕ سارنٕے، اما باے میانہِ، سۭتۍ سۭتۍ روٗززٮ۪م، سۭتۍ سۭتۍ روٗززٮ۪م۔ ژٕ روٗزِ وٕچھان زینب کِتھ کٔنۍ پھیرِ کوچہِ پتہٕ کوچہِ۔ ژٕ روٗززٮ۪م نظر تھٲیِتھ۔" امام حسین روٗدُس سۭتۍ۔ ییٚلہِ کوفس منٛز استاد گٔے، سرِ سید الشہداء اوس برونٛٹھ کنہِ۔ کوفہٕ کٮ۪ن ووٚنُن، "تۄہہِ کیٛاہ کوٚروٕ؟" کوفہٕ کٮ۪ن ووٚنُن، "تۄہہِ کُس ظُلُم کوٚروٕ؟" کوفہٕ کٮ۪ن ووٚنُن، "کِتھ کٔنۍ ڈولنٲووکھ پیغمبر سٕنٛدۍ اولاد؟" ساروِیو کوفہٕ کیو ووٚد، ساروِیو ووٚد، زینبن تہِ ووٚد۔ اما بوے اوسُس برونٛٹھ کنہِ۔ سَہہ گوس، سَہہ گوس، سَہہ گوس کر؟ ییٚلہِ دوٚپہس، "زینب، ژےٚ چھی گژھُن ابن زیاد سٕنٛدِس دربارس۔" جناب زینب کبریٰ ییٚلہِ کوفس منٛز روزان چھِ، یہِ چھِ گژھان، یِمن چھِ سبق ونان، یِمن چھِ قرآن پرناوان، مگر أمِس چھُ پردُک اہتمام۔ امیر المومنین چھُنہٕ یژھان زینب گژھِ کُنہِ جایہِ نامحرمن منٛز اَتھِ یِنۍ۔ سُہ چھُ اہتمام کران، باین چھِ دپان، "أمِس نیٖرزیو سۭتۍ۔" زینبس چھُ مدیٖنس منٛز روتلہِ کڑان، دپان چھُ، "زینب، بہٕ چھُس نہٕ یژھان نامحرمن ہٕنٛز نظر پیٚیہِ۔" آز کروس عرض، یا شیرِ خدا، کتہِ اوسُکھ تمہِ ساتہٕ؟ کیٛاہ حال اوس چون؟ ییٚلہِ زینب کٔرٕکھ استاد ابن زیاد سٕنٛدِس دربارس منٛز۔ فرمو آگم جناب زینب کبریٰ سلام اللہ علیہا جادمس دربار۔ اما کمہِ اندازٕ ووٚن تٔمۍ صاحبِ کلامن؟ ودان اوس پانو یہِ کیٛاہ مرگن ہووُم۔ خانہٕ خۄداے ووٚن جناب زینب کبریٰ سٕنٛدِ ناوٕ۔ الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الہی عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق محمد و آل محمد علیہم السلام سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق جناب زینب کبریٰ سلام اللہ علیہا، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفایہِ کامل عاجل عطا۔ خداوندا، بے اولادن کر اولاد عطا، بے روزگارن کر روزگار عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب، شفاعت تِہُنٛد کر روزی، از نار جہنم دِ نجات، بہشت کر روزی، از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیہ دٲری تھاو قبول، اسہِ کر با تعزیہ داران و شیعیان ابا عبداللہ مشہور۔ خداوندا، بحق سید الشہداء علیہ الصلوۃ والسلام، امت مسلمس کر عزت و نصرت و فتح عطا۔ خداوندا، بحق محمد و آل محمد، محبان اہل بیتن کر نصرت و فتح عطا۔ خداوندا، ایرانس کر نصرت و فتح عطا۔ خداوندا، بحق محمد و آل محمد، فلسطین کٮ۪ن مظلومن کر نصرت و فتح عطا۔ خداوندا، بحق امیر المومنین علیہ الصلوۃ والسلام، اسلام و مسلمانن دشمن کرُکھ نیست نابود۔ خداوندا، بحق فاطمہ زہرا سلام اللہ علیہا، اسرائیل کرُکھ نیست نابود۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سید علی سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق امیر المؤمنین علیہ السلام، ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مؤمنین مؤمنات یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ذکور و اناث یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ خداوندا، شہدائے مقاومت و سید الشہدائے مقاومت کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور، قبر تِہنٛز کر پُر نور، روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثواب سۭتۍ مسرور۔ بحرمت سورۃ الفاتحہ التماس۔